وۄنۍ ییٚلہِ اللہ تعالیٰ ہن فرموو، ہے مسجد، سورُے چھُ زٔمیٖن آسمان میون، ہے مسجد چھو میانی۔ ہتا رۄبا، سورُے چون چھُ۔ گوٚو، أمِس چھِ خصوٗصیت کتھ دِنۍ۔ مگر وۄنۍ گوٚژھ ونُن اتہِ یہِ، ییٚلہِ مسجدِ أژِو، مےٚ ورٲے کٔرۍزیو نہٕ آلو، نہ تہِ چھُنہٕ قرآن۔ وٕچھ کیٛاہ چھُ اللہ تعالیٰ ہس ونُن۔ اکھ وقت واتہِ، مٔشیٖدن منٛز کرن مےٚ تہِ آلو، بیٚیہِ کرن میانٮ۪ن ؤلین تہِ آلو۔ زن ٲس 1400 ؤری برونٛٹھ رۄبس لوٚگمُت پتہ۔ کیٛاہ فرمووُن؟ ہے، زٔمیٖن آسمان چھُ میون، خاص کر مسجد۔ فلا تدعوا مع الله احدا، یعنی مےٚ تہِ کٔرِو آلو تہٕ بیٚیِس تہِ کٔرِو آلو۔ یہِ ووٚنُن نہٕ، یہِ نہٕ مےٚ ورٲے کٲنٛسہِ آلو کٔرِو، تہِ ما کرِ کانٛہہ؟ نہ، یہِ نہٕ مےٚ تہِ کٔرِو آلو، بیٚیہِ کٔرِو۔ اگر أسۍ وَنو، یا سید عبدالقادر شاہِنِ اللہ، اَسہِ کیٛاہ کوٚر؟ کوٚر نا، یہِ تہِ کیٛاہ چھُ؟ ہے بابا، زٔمیٖن آسمان میون، مٔشیٖد میٲنۍ، یہِ نہٕ مےٚ سۭتۍ کٲنٛسہِ آلو کرن، میٲنہِ مٔشیٖد کٔرٕن مٔکٕر۔ یہِ چھُ قرآن۔ بہٕ زَن وَنو تۄہہِ مِثال، کٲم کران اکھ، کرٛیڈِٹ گژھان بیٚیِس۔ أسۍ زَن وَنو، ہے، شیرِ کشمیٖرن بنوو نا صوُر ہسپتال، تٔمۍ کَتہِ بنوو؟ سُہ ہا بنوو لُکو، چھانو تہٕ دٔسِلو، انجینئرن۔ ہُمِس کَتھ کھوٚت کرٛیڈِٹ؟ تۄہہِ چھُوا سمجھ میٲنۍ کتھ یِوان؟ یِم گژھن یِم چیٖز فِکرِ، ادٕ یِیو قرآن سمجھ۔ ہے، شیخ محمد شیرِ کشمیٖر بنوو نا صوُر ہسپتال۔ ہتا گوٚو تٔمِس کُن گوٚو سُہ منسوٗب، تٔمۍ تُل تمیُک قدم۔ وۄنۍ ونو بہٕ تۄہہِ اَمِچ مِثال، تریو تۄہہِ فِکرِ۔ من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ییٚمۍ میانہِ خٲطرٕ مسجد بنٲو، تٔمِس بناو بہٕ جنتس منٛز۔ اگر بناوان چھِ چھان دٔسِل، بِہٲرۍ دٔسِل، یِمنٕے بناوِ گرٕ۔ یِمو زول نار، ہے، یہِ نار حض بنیو جہنم۔ مگر بہٕ پرٛژھو تۄہہِ، اگر اللہ تعالیٰ ہس یہِ نار آسہِ ہے ژھٮ۪تہٕ کَوُن، سُہ ترٛاوِ ہے روٗد، نار گژھِ ہے نا ژھٮ۪تہٕ؟ لُکھ وَنان، ہے، روٗد چھُ پٮ۪وُنُے، نار گوٚو ژھٮ۪تہٕ، بیٚیہِ زالو۔ یِمن ترِ ہے فِکرِ ابراہیم کیٛاہ گوٚو؟ تی حض؟ وٕچھ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ توحیٖد وٲلِس مدد کران۔ اگر اللہ تعالیٰ رُدٕ راٹھ ترٛاوِ ہے، نار گژھِ ہے، دَپان، ہتا یارٕ، یہِ کُس پٲغمبر؟ نا، روٗد چھُ پٮ۪وان، یہِ گوٚو ژھٮ۪تہٕ۔ اللہ تعالیٰ ہن ترٛوو نہٕ روٗد تہِ۔ اللہ تعالیٰ تُلہِ ہے واو، یِم مٔنٛڈۍ گژھن سٲری ؤڑِتھ۔ دَپان، ہے یارٕ، واو آو، مٔنٛڈۍ گٔے ؤڑِتھ۔ مگر اللہ تعالیٰ ووٚننکھ، بہٕ تھاوٕ نار وۄزلُے، مگر جوش شیٖنس۔ یِہوٚے گوٚو معجزٕ۔ اَمے سۭتۍ تریو تۄہہِ فِکرِ، بہٕ کِتھ پٲٹھۍ چھُس توحیٖد والٮ۪ن۔ یِم ٲسۍ اَتھ نارس أنٛدۍ۔ ابراہیم چھُ بِہِتھ تٔکیَس سۭتۍ ڈۄکھا دِتھ۔ نار چھُ أنٛدۍ، یِم چھِ دَپان، ہے، یہِ کیُتھ تاوَن؟ دوٚپُس، یا ابراہیم، ژےٚ کٔرٕتھ میانہِ خٲطرٕ دِلبٔری، ژٕ درٛاکھ میانہِ خٲطرٕ نِڈر۔ یہِ نار کیٛاہ گوٚو؟ اَتھ پٮ۪ٹھ چھِ میٲنۍ حکوٗمت۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. ولقد آتينا إبراهيم رشده من قبل وكنا به عالمين. إذ قال لأبيه وقومه ما هذه التماثيل التي أنتم لها عاكفون. قالوا وجدنا آباءنا لها عابدين. لقد كنتم أنتم وآباؤكم في ضلال مبين. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. اللہ تعالیٰ سٕنٛدۍ تعریٖف، ثنا، شُکُر، تھزر تہٕ بجر، حاکمیت، اقتدارِ اعلیٰ، یُس تمام کائناتُک انتظام سنبھٲلِتھ چھُ، تمام عٲبو نِش چھُ پاک تہٕ منزہ، کٕہٕنۍ شریٖک چھُس نہٕ۔ یکتا ذات، نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ، نہ چھُ تٔمِس ہیوٗ کانٛہہ، نہ چھُ سُہ کٲنٛسہِ ہیوٗ۔ أمِس وحدہ لا شریٖکس پٮ۪ٹھ چھُ اَسہِ ایٖمان بالغیب۔ غیب مطلب گوٚو یُس سانیو حواسو نٮ۪بر آسہِ، عقلہِ نٮ۪بر، وٕچھنہٕ نٮ۪بر، علمہٕ نٮ۪بر، عقلہِ۔ مگر اَتٮ۪تھ چھُ ایٖمان۔ اللہ رب العزت سٕنٛدۍ پتہٕ ٲسِن تعریٖف، یِمن خداے سٕنٛدۍ مہمان آز یتھ مسجد منٛز چھِ۔ کیازِ حدیث مبارکن اندر چھُ آمُت، رسول اللہ فرمو صلی اللہ علیہ وسلم، ییٚمِس دِلس منٛز خدایس تہٕ قیامتس ایٖمان آسہِ، ییٚلہِ تٔمِس پوٚژھ چھُ یِوان، سُہ چھُ گژھان خۄش۔ تٔمِس آو وننہٕ، ہتو میانہِ اُمتی، اگر پوٚژھ یی، أمِس کر عزت۔ مگر أسۍ زن ونو خدایس، رۄبا، چٲنِس گرس منٛز چھِ از پٔژھۍ آمٕتۍ، ژٕ کیٛاہ عزت کرکھ اَسہِ؟ تہِ چھُنہ پٔژھۍ؟ تۄہہِ ترٛوو نا کاربار، مال، اولاد؟ رۄبا، أسۍ آیی ژےٚ پٔژھۍ۔ چٲنی رسوٗلن چھُ فرمومُت، أمِس کٔرِو، اَسہِ کر کیٛاہ مہمان نوٲزی؟ سُہ گوٚو، ژٕ کر تہٕ سانٮ۪ن گۄنہَن مغفرت۔ یی چھُ اَسہِ کٲفی۔ گۄڈٕ وَنو بہٕ تۄہہِ اَکھ کَتھا اَکھ، یہِ چھےٚ بَڑٕ دِلچسپ کَتھ۔ یہِ کَتھ اگر تُہۍ برونٛٹھ تہِ پَکنٲیِو، ییٚتہِ آسہِ یہِ کَتھ دٔلیٖل سان۔ ہَوہَس منٛز نہٕ۔ اکثر لُکھ چھِ وَنان، ہے، خطاب کٔرِو سا ژھوٚٹ، تقریر کٔرِو سا ژھوٚٹ، گٲنٛٹہٕ واد مہ سا لٲگِو مسجدن منٛز۔ ژھۄٹان ژھۄٹان آیت، گۄڈٕ گٲنٛٹہٕ، پتہٕ 2 گٲنٛٹہٕ، وۄنۍ روٗد اوٚڑُے گٲنٛٹہٕ۔ بہٕ وَنو تۄہہِ اَتھ پٮ۪ٹھ اَکھ مِثال علمِ بلاغتٕچ۔ یُس یہِ بیان زیٹھراوُن تہٕ ژھوٚٹراوُن چھُ، یہِ چھُ حالاتن پٮ۪ٹھ مبنی۔ حالات کٕم چھِ؟ بہٕ دِمہٕ تۄہہِ اَمہِ سۭتۍ قرآنٕچ قوی دٔلیٖل۔ یہِ کَتھ پَکنٲیزیو تُہۍ برونٛٹھ۔ علمِ بلاغتس منٛز چھُ زٕ اسلوب أکِس مقررس، أکِس چھِ وَنان اعجاز، بیٚیِس چھِ وَنان اطناب۔ بہٕ کَرٕ عرض، اعجاز کیٛاہ گوٚو، اطناب کیٛاہ گوٚو، مگر دۄشوٕے چھِ پَنٕنۍ پَنٕنۍ جاے۔ اعجاز گوٚو کلام کَرُن ژھوٚٹ، اطناب گوٚو کلام زیٹھراوُن۔ دۄشوے چیٖز چھِ قرآنِ مجیدس اندر۔ گوٚو حالاتٕے کرن فٲصلہٕ کٔمِس مقررس کتٮ۪تھ کوتاہ وقت چھُ دیُن۔ بہٕ دِمو تۄہہِ مثال۔ یُس یہِ اطناب تہٕ اعجاز چھُ، اگر یہِ کتھ تۄہہِ تریو فکرِ، بیان ژھوٚٹ آسہِ یا زیوٗٹھ آسہِ، یہِ چھُ حالاتن پٮ۪ٹھ۔ قرآنِ مجیدن تہِ چھُ زیچھر کوٚرمُت واریاہن جاین، اطناب کوٚرمُت۔ تٔمۍ چھُ ژھۄچر تہِ کوٚرمُت، مگر یہِ کرن حالاتٕے فٲصلہٕ۔ وۄنۍ سا بہٕ دِمو تۄہہِ مثال، ایجاز کتہِ نَس چھُ اَسہِ استعمال کرُن؟ اگر کُنہِ مکانس نار لوٚگ یا سٕہہ آو، تۄہہِ چھو میٲنۍ کتھ سمجھ یِوان؟ سٕہہ آو، اتہِ چھُ اَسہِ کرُن کلام ژھوٚٹ، یا سٕہہ آو، یُتُے چھُ ونُن، ژٔلِو۔ اگر اتٮ۪تھ أسۍ گٲنٛٹس کھنٛڈس تقریٖر بیٚہمو کرنہِ، سٕہہ ژھٕنہِ ییٖتِس کالس کٲمٕے مۄکلٲوِتھ۔ اتھ ونان ایجاز۔ گوٚو یہِ چھِ اتنس جاے اتھ پنٕنۍ۔ اتٮ۪تھ چھُنہٕ زیچھر کرُن، ہے بچا، ہٮ۪س کر، کُلِس پٔتۍ کِنۍ روز، بوٗٹھ لاگ، پلو اگر چھی، ٹوٗپۍ کر سیوٚد، پتہٕ وَنو سٕہہ چھُ۔ ییٖتِس کالس آسہِ أمِس سٕہہ، اتھ ونان ایجاز۔ یہِ تہِ چھُ قرآنس منٛز۔ بیٛاکھ گوٚو اطناب۔ بہٕ دِمو تۄہہِ مثال، اگر نہٕ أسۍ کُنہِ جایہِ اطناب کرو، سون کلامٕے گژھِ فضوٗل، سۄ کٲمٕے نیرِ نہٕ اَسہِ۔ یِہوٚے چھُ دعوت و تبلیغ۔ بہٕ زن کرو تۄہہِ وٕنکیٚس ژھۄچر ییٚتہِ، تۄہہِ نہٕ یی نہٕ کتھٕے سمجھ۔ وٕچھِو اَمِچ مثال اکھ، کٲشِر تہٕ ژھوٚٹ، اُمِیَس تہِ یہِ سمجھ۔ ایجاز کیٛاہ ووٚن مےٚ؟ ژھوٚٹ تہٕ مگر ییٚلہِ حالات آسن۔ اگر بسہِ منٛز کھسہِ مُسافِر، أمِس چھُ لوٗکن منٛگُن، یہِ ؤنہِ خۄدا کٔرِنو یٲری، کورِ مول چھُس، گرِ چھُم نہٕ کِہیٖنۍ، بچہِ چھِم فاقے، رۄب کٔرِنو عمرِ مدد، اللہ تعالیٰ سوٗزنو، چھُنہ زیٹھراوان؟ ادٕ دی أمِس۔ اگر اتہِ نَس أمۍ ایجاز کوٚر، ہے دِیِو سا سٲری رۄپے رۄپے، ژھوٚٹ پٲٹھۍ ووٚنُن، أمِس دِیہ کانٛہہ؟ یِہوٚے چیٖز اگر تۄہہِ فِکرِ ترِ نا، قرآن سیوٚد یی تۄہہِ قرآن سمجھ۔ وۄنۍ دِمو بہٕ تۄہہِ قرآن سۭتۍ مثال اطنابٕچ، زیچھر کتہِ کوٚر قرآن۔ رب العالمین فرماوان سورہ مریم، قاف ہا یا عین صاد۔ ذکر رحمت ربک عبدہ زکریا۔ یا رسول اللہ، کن تھاو حض۔ سورہ مریم۔ یہِ حض یہِ بندٕ میون حضرت زکریا علیہ الصلوۃ والسلام۔ اذ نادى ربه نداء خفيا۔ أمۍ حض کوٚر مےٚ آلو، مگر لوٚت، سُہ بوٗز نہٕ مےٚ ورٲے۔ یہِ چھِ دعوت میٲنِس بندس۔ ہتو میانہِ بندا، اگر یوٗتاہ ژٕ لوٚت منٛگکھ، تیوٗتاہ چھُ ایمان زیادٕ۔ اگر سپیکر لٲگتھم، تیٚلہِ چھُ مےٚ باسان، ژےٚ چھُے مےٚ پٮ۪ٹھ ایمان کمزور۔ قاف ہا یا عین صاد۔ ذكر رحمة ربك عبده زكريا۔ یا رسول اللہ، کن تھٲیِو حض، یہِ حض رۄبا، یہِ حض حضرت زکریا۔ إذ نادى ربه نداء خفيا۔ أمۍ حض کوٚرُم آلو، مگر سُہ بوٗز مے یوت۔ یہِ کیٛاہ چھِ تعلیٖم نبیَس؟ ژٕ تہِ مٔنٛگزِم، چھَنہٕ حض عام؟ اتھ منٛز چھُنہ قرآن اسہِ دِوان سیوٚد دعوت، ہے بابا، سپیکر لٲگِو، شور نعرٕ بٲزی نا، تَمہِ ساتہٕ چھُ ایمان کمزور۔ اللہ تعالیٰ نا تھیوٚکھ پننِس نبیَس، میون بندٕ حض حضرت زکریا، تٔمۍ حض کوٚر مےٚ آلو، سُہ بوٗز مےٚ یوت۔ وۄنۍ چھُ أمِس پنُن، ییٚلہِ آلو کوٚر، وۄنۍ چھُنہٕ أمِس کینٛہہ منٛگُن۔ إذ نادى ربه نداء خفيا۔ اَتہِ چھِ تجویٖدٕکۍ زٕ قٲیدٕ۔ اکھ گوٚو، اَتھ چھُ مدِ مثقل، شٮ۪ن ألفن برابر چھُ یہِ زیوٗٹھ پرُن۔ بیٚیہِ چھُ کرُن اخفاء، کیازِ بُتھِ چھُ حرفِ حلقی، خفیہ کھے۔ غنہ چھُنہٕ کرُن۔ إذ نادى ربه نداء خفيا۔ نداہَس پٮ۪ٹھ ہمزٕ چھُ، اَتھ چھُنہٕ غنہ کرُن، کیازِ بُتھِ چھُ حرفِ حلقی۔ چھُنہٕ قرآنسٕے، بیٚیہِ کَتہِ؟ أمۍ حض کوٚرُے مےٚ آلو، مگر یہِ آلو بوٗز مے یوت۔ وۄنۍ حض چھے ژےٚ تہِ تعلیٖم، یا رسول اللہ۔ یہِ نہٕ وۄنۍ مسجد منٛز سلام پھِرتھٕے ٲسِو رۄبن لوٚگُن تہٕ یُس مےٚ کرٛٮ۪کھ لاگہِ، أمِس حض چھُے مےٚ پٮ۪ٹھ ایمان کمزور۔ أمِس چھےٚ پتہ دِلٕچ کتھ بوزِ نہٕ مےٚ رۄب۔ مےٚ ووٚن نا ایجاز تہٕ اطناب، اتھ نہٕ تقریٖرس پٮ۪ٹھ ونو بہٕ۔ تۄہہِ ہیٚکِو مےٚ نِش وٕنکیٚس ہیٚکِو 1.5 گٲنٛٹہٕ تہِ۔ مٔنٛزۍ کرٕ بہٕ أڑسٕے گٲنٛٹس منٛز کتھ مۄکلاوٕ بہٕ۔ یہِ چھُ حالات۔ بہٕ سمجھاو نہٕ تۄہہِ اطناب تہٕ ایجاز کتھ چھِ ونان۔ ایجاز سمجھو تۄہہِ؟ ژھوٚٹ، مگر یہِ گژھن حالات آسٕنۍ۔ اگر تتٮ۪تھ اطناب کوٚرُن، ہُمِس ژھٕنہِ سُہ کھٮ۪تھ۔ أمِس چھُ اَتنَس اطناب کَرُن۔ وۄنۍ چھُ وٕچھُن، اطناب کَتٮ۪تھ کوٚر خۄداے۔ رب إني وهن العظم مني واشتعل الرأس شيبا۔ پروردگارا، یِم أڈجہِ گٔیم کمزور، یہِ مس گوم سفید۔ ہتا ژھوٚٹ وَن بہٕ بُڈیوس۔ وۄنۍ کتھ چھُے زیوٗٹھ جملہٕ ونُن؟ مسافر ییٚلہِ گاڑِ کھسان، سُہ کیٛاہ ونان؟ بچن یٲری، مال و دولت، مکانہٕ، خدمت، غریٖب چھُس، کورِ چھم ادٕ دِیَس کانٛہہ۔ رۄب فرماوان، اگر مےٚ تۄہہِ آسیو رحمٕچ اپیل کٔرِتھ، کلام زیٹھرٲیزیو۔ یِتھ پٲٹھۍ یہِ سٲیِل چھُ کتھ منٛز زیٹھراوان؟ ییٚلہِ یہِ گاڑِ، اگر یہِ ژھوٚٹ وَنہِ، کٔڑِو سا سٲری رۄپے رۄپے۔ یہِ کَرِ ایجاز، أمِس دِیہِ کانٛہہ۔ اتٮ۪تھ کوٚر اللہ تعالیٰ ہن اطناب۔ قال رب إني وهن العظم مني واشتعل الرأس شيبا۔ رۄبا، أڈجہِ گٔیم کمزور، یہِ مس گوم سفید۔ اتھ آیتس منٛز چھُ بیٛاکھ، تتھ چھِ ونان أسۍ علمِ بلاغتس منٛز استعارہ مکنیہ۔ استعارہ کیٛاہ گوٚو؟ تۄہہِ چھُوا زانٛہہ وٕچھمُت یہِ استعارہ؟ استعارہ گوٚو وۄزُم اَنُن۔ ییٚمِس نہٕ پتہ لگہِ قرآنس منٛز کتٮ۪تھ چھُ استعارہ، اگر 1000 ترجمہٕ تہِ پرِ، کینٛہہ یِیَس نہٕ کتھ۔ یوٚتام تٔمِس پتہٕ استعارہ کتھ چھِ ونان؟ استعارہ چھِ ونان، مےٚ چھُ بچہِ، یِہوٚے چھُ خوٗبصوٗرت، مےٚ چھِ أمِس بچس کرٕنۍ تعریٖف، مےٚ چھُنہٕ چیٖزا میلان تعریٖف کرنہٕ۔ مےٚ ہیوٚت آفتابس ناو وۄزُم، دیُتُم پننِس نیٚچوِس، میون نیٚچو چھُ آفتاب ہیوٗ۔ ناو کتہِ اوٚن مےٚ؟ اگر کانٛہہ ونہِ، مےٚ ہسا وٕچھ مستوٗراتہ کھۄنہِ منٛز وٕچھمس آفتاب، یہِ آسیا سُہ آفتاب یُس ہیٚرِ چھُ؟ یہِ کیٛاہ آسہِ؟ ہاں؟ یہِ آسہِ بچہِ خوٗبصوٗرت۔ أمِس چھِ بچس کرٕنۍ تعریٖف۔ أمۍ یوٚت آفتابس ناو وۄزُم، سُہ دیُتُن کٔمِس؟ بچس۔ اتھ چھِ ونان استعارہ۔ اللہ تعالیٰ ہن چھُ سورہ مریمس منٛز تہِ استعارہ کوٚرمُت۔ گوٚو، گۄڈٕ چھُ اَسہِ کرُن ترجمہٕ۔ اگر تُہۍ وٕچھِو ترجمہٕ، ترجمہٕ سۭتۍ چھُنہٕ یِوان کلام اللہ سمجھ۔ سُہ وَنہِ تۄہہِ، یہِ چھِ سیکنڈ ہینڈ نالیج۔ مثلاً بہٕ وَنو تۄہہِ، واو وٕچھِتھ ناو ترٛاوُن، یہِ تَرِ کٲشرِسٕے فِکرِ۔ بہٕ دَپَس، تَلہٕ سا اَتھ کَر اردو، ہوا دیکھ کر کشتی چھوڑنا۔ دَپَس، نہ، کیٛاہ بکواس چھُکھ وَنان؟ یہِ ہا سَمجھِ کٲشرُے یوت۔ یِتھَے پٲٹھۍ چھِ عربیَس منٛز کینٛہہ اُسلوٗب تہِ چھُ سَمجھان، یوٚتام أمِس استعارہ پَتہ آسہِ۔ اللہ تعالیٰ ہَن کوٚر اَتھ منٛز تہِ استعارہ۔ مگر استعارہ چھِ زٕ قٕسٕم، اَکھ گوٚو مکنیہ، بیٛاکھ گوٚو تصریحیہ۔ مےٚ چھُنہٕ گۄڈٕ تیوٗت تۄہہِ وَنُن، بہٕ وَنو اَتھ نہ بیانَس پٮ۪ٹھ کَتٮ۪تھ چھُ زیٹھراوُن، کَتٮ۪تھ چھُ ژھوٚٹراوُن۔ اگر کُنہِ جایہِ وٕچھِو تُہۍ فتنہٕ، فساد، شرک، بدعت، بے دینی، الحاد، دہریت، لالچ، کفر، یِم آسن کھُلہٕ پٲٹھۍ دعوت دِوان، یِہُنٛد غلبہٕ آسہِ۔ اَتٮ۪تھ چھا تۄہہِ تقریر زیٹھراوُن کِنہٕ ژھوٚٹراوُن چھُ؟ گوٚو تِمے حالات چھِ ییٚتہِ۔ مےٚ چھُنہٕ زانٛہہ اَکہِ گٲنٛٹہٕ برونٛٹھ جمعہ خطبہٕ پوٚرمُت، بیٚیہِ چھُنہٕ اَکہِ گٲنٛٹَس فِکری تران۔ مولوی صٲب دَپان، اَتھ کَرُس بیٚیہِ زیادٕ۔ بہٕ چھُس اَتھ کَرو کٔمی۔ اَکھ گٲنٛٹہٕ ہٮ۪مہٕ بہٕ ضروٗری، یوٚتام بہٕ کَتھ فِکرِ تارٕ۔ استعارہ گوٚو، مےٚ چھِ کٲنٛسہِ کَرٕنۍ تعریٖف۔ بہٕ گوس آفتابَس، ہتا ژٕ دِتہ مےٚ پَنُن ناو وۄزُم، بہٕ ہا دِمہٕ ہا پنٛنِس نیٚچوِس۔ پتہٕ اگر کٲنٛسہِ خوٗبصوٗرت نیٚچوٗ چھُ، بہٕ دَپَس، ہے فلٲنۍ مستوٗرات کھۄنہِ منٛز آفتاب، ژٕ وَن کھا یہِ چھُ ہیٚرِم آفتاب کِنہٕ یہِ چھُ بچہِ؟ أمۍ اوٚن استعارہ، اَتھ وَنان استعارہ کَرُن۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ ہن یَتھ منٛز تہِ استعارہ کوٚرمُت۔ وٕچھ اَمیُک ترجمہٕ کیٛاہ چھُ۔ رب إني وهن العظم مني واشتعل الرأس شيبا۔ اِنسانس چھا اکھ أڈِج کِنہٕ واریاہ أڈجہِ؟ چھِنہ؟ اتٮ۪تھ ووٚن حضرت زکریاہن، یہِ أڈِج گٔیم کمزور۔ کتہِ چھے ژےٚ اکٲے أڈِج؟ ژےٚ چھے 360 أڈجہِ جوڑ۔ مگر قرآن چھُ، رب إني وهن العظم مني واشتعل الرأس شيبا۔ أڈِج گٔیم کمزور۔ نہ حض، ژٕ وَن حض أڈجہِ۔ کانٛہہ دَپہِ، ہے، وٕچھ یارٕ قرآن۔ اَتہِ ہا چھِ خطٲے، غلطی غلطی۔ حضرت زکریاہن کیٛازِ گٔے أڈِج گٔیم کمزور؟ أمِس حض وَنہِ أڈجہِ گٔیم کمزور۔ مگر اتھ چھِ علمِ بلاغت وٲلۍ ونان، اطلاق الجز مراد الکل۔ کُنہِ چیٖزُک جُز بولُن، مُراد نیُن کُل۔ وٕچھِو مثال۔ يجعلون أصابعهم في آذانهم من الصواعق حذر الموت۔ یا رسول اللہ، یِم حض چھِ کنن منٛز اونٛگجہِ ٹھُکان، سٲرٕے اونٛگُج کتہِ واتہِ کنس؟ کنس کوتاہ واتہِ؟ یہِ کیٛاہ یوٗت، مگر خۄدایَن کیٛازِ ووٚن اونٛگُج؟ يجعلون أصابعهم۔ ییٚلہِ حض یِم توحیٖدٕچ آواز چھِ بوزان، یِم چھِ یہِ کۄنٛگجہِ ٹھُکان۔ اونٛگُج چھا کُل؟ مُراد چھُ جُز اَمیُک ٹیوٚنٛڈ۔ آوا سمجھ؟ سہل پٲٹھۍ سا سمجھاوا۔ گوٚو کُنہِ ساتہٕ چھِ أسۍ زن ونو عیٖز دۄہ، ہے ژوٚٹ أنۍ تھا۔ اَدٕ سُہ کٔرِن ژوٚٹ عیٖز دۄہ، سُہ اَنہِ بٲکِر خٲنۍ، پاپ، کیٚم رول، پیسٹری، دَپو ژوٚٹ أنۍ تھا۔ تٔمۍ أنیا اکھ ژوٚٹ کِنہٕ تٔمۍ أنۍ درجن جورا؟ اتھ ونان اطلاق الجز مراد الکل۔ اَکہِ کھیوٚت ناو، مُراد نیوٗ کُل۔ نتہٕ ہٮ۪مو کُل مُراد تہٕ مُراد نِمو جُز۔ گوٚو أڑجو منٛز کیٛاہ ہیوٚت تَتٮ۪س اللہ تعالیٰ ہن وۄنۍ؟ اطلاق نہ جُز اکھ أڑِج، مُراد الکُل۔ آوا سمجھ؟ چھُنہ کلام لٲگِتھٕے۔ ییٚلہِ پتہٕ یہِ پتہٕ اِنسانس وسان چھُنہ یتھ منٛز، پتہٕ چھُنہٕ تٔمِس یِوان حساب۔ وۄنۍ وَنو بہٕ تۄہہِ، حضرت زکریا چھُ وَنان، بہٕ حض بٔڑیوس۔ چھُنہ ییٚلہِ مَس چھُ گژھان سبب، چھُنہ اِنسان بٔڑان۔ تہٕ ییٚمہِ ساتہٕ أڑجہِ کمزور گژھان، سُہ تہِ چھُنہ آسان بٕجر۔ حضرت زکریا اوس وَنان، ژھوٚٹ ہتہٕ حض، بہٕ حض بٔڑیوس۔ تٔمۍ زیٹھرو، رب وهن العظم مني واشتعل الرأس شيبا۔ رب العالمین، أڑجہِ گٔیم کمزور، مس گوم سفید۔ أمِس کیٛاہ چھُ رۄبس منٛگُن؟ رحمٕچ اپیل کرٕنۍ۔ رحمٕچ، ییٚلہِ رحمٕچ اپیل آسہِ کرٕنۍ، کلام چھُ زیٹھراوُن۔ ییٚلہِ شرک آسہِ، بدعت آسہِ، بے دیٖنی آسہِ، بے حیٲیی آسہِ، اَتہِ چھُ زیٹھراوُن۔ مےٚ ووٚن اَکہِ دۄہ أکۍ زٔنۍ، ہے، اَسہِ وَدناو تہٕ۔ مےٚ دوٚپُس، ہے، وَدناوُن چھِ زٕ چیٖز۔ اَکھ گوٚو أچھو کِنۍ اوٚش وَسُن، بیٛاکھ گوٚو دِل وَدُن۔ تَتھ چھُنہٕ اوٚش ضوٚرَتھ۔ اَتھ چھِ وَنان، every action has a reaction۔ یہِ چھُ آسان اَکہِ ایکشنٕچ رِیَکشَن۔ مثلاً، اگر کانٛہہ اِنسان ڈرامہ وٕچھِ، یہِ سَنہِ ڈرامہَس، سَنہِ، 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 پَتہٕ وٕچھِ یہِ دُکھ تہٕ أمِس یی وَدُن۔ اَتھ چھُو تجرُبہٕ چھُو اَمیُک۔ ہدا کوٚرنٲو رۄبَن ہدایت، یہِ ہُہ وَدان نقلی، یہِ وَدان اصلی۔ وَدنہٕ سۭتۍ چھُنہٕ دیٖن پھٔہلیومُت۔ نُکات۔ گوٚو اللہ تعالیٰ ہن کوٚر أمِس کٔژ چیٖز کٔرِتھ؟ اَکھ گوٚو أمۍ کوٚر اطناب۔ اطناب چھُنہ زیوٗٹھ۔ رب إني وهن العظم مني واشتعل الرأس شيبا۔ رب العالمین، أڑجہِ گٔیم کمزور، أڑجہِ گٔیم کمزور۔ مگر ترجمہٕ کیٛاہ چھُ کرُن؟ أڑجہِ گٔیم، اطلاق الجز مراد الکل، یا مراد الجز اطلاق الکل۔ یِتھے پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ اطلاق المحل مراد الاہل۔ کُنہِ ساتہٕ چھِ أسۍ کُنہِ جایہِ ہُنٛد ناو ہٮ۪وان، مگر مُراد آسان تَتِکۍ لُکھ۔ ہے، امریکن کوٚر ظُلُم۔ امریکن کتہِ کوٚر ظُلُم؟ سُہ چھُ زٔمیٖن۔ ظُلُم کٔمۍ کوٚر؟ ظُلُم کوٚر لُکو، مگر اَسہِ کَمیُک ناو ہیوٚت؟ اَسہِ ہیوٚت۔ وُنہِ چھُ اَسہِ بیان شروٗع گژھُن، یۄس مےٚ آیت پٔر۔ لہذا بہٕ چھُس پننٮ۪ن تمام محترمن حضراتن کران، یِم نہٕ گٔژھِو اَتھ کُن، ہے، 15 مِنٹن منٛز مۄکلاو، مگر وۄنۍ گژھِ آسُن چون بیان دلچسپ، تیٲری سان، کتاب و سنت سۭتۍ گٔرِتھ تہٕ ژٔرِتھ، ادٕ بوزی کانٛہہ۔ نتہٕ اگر کرٛکَے آس دِژہم، لُکھ ژلن۔ گوٚو، یُس یہِ اطناب تہٕ ایجاز آو تۄہہِ سمجھ، یہِ جاے چھےٚ کتٮ۪تھ؟ ییٚلہِ اَسہِ رحمٕچ اپیل آسہِ کرٕنۍ، اَسہِ چھُ کرُن، کیٛاہ حض کرُن؟ زیچھر۔ وٕچھِو حضرت زکریا، رب إني وهن العظم مني واشتعل الرأس شيبا۔ ہتا سیوٚد وَن بہٕ بٔڑیوس۔ مگر أمِس ٲس رحمٕچ اپیل کرٕنۍ، أمۍ زیٹھرو۔ اَسہِ چھِ کرٕنۍ توحیٖدٕچ اپیل۔ لُکھ چھِنہٕ ایویر وُنہِ اَمہِ خٲطرٕ۔ اَسہِ چھُ محنت کرٕنۍ۔ بہٕ کھوٚتُس یَتھ اِدارَس آز گۄڈٕ پٮ۪ٹھ۔ تُہۍ چھِو مےٚ وٕچھان ریش سفید، مَس سفید، بٕڈِتھ چھُس، مگر ہٮ۪کتھ چھِ مےٚ برابر۔ 3 گٲنٛٹن تہِ تھکہٕ نہٕ بہٕ۔ مگر گۄڈٕ گژھِ نا بوزن وٲلِس کینٛہہ لارُن تہِ۔ سُہ گژھِ نہٕ کینٛہہ ہٮ۪تھ تہِ نیرُن گرٕ۔ یہِ وَنو قرآنٕکۍ نا یِم رموٗز، استعارہ کیٛاہ گوٚو، مکنیہ کیٛاہ گوٚو، تس اتھ آیتس منٛز درٛاے اَسہِ زٕ پیغام۔ اکھ درٛاو تمام کشمیر کٮ۪ن مبلغینن چھُ دِوان أسۍ میسیج، ہیوٚر با سپیکرس پٮ۪ٹھ لٲگِو شور، رۄبس ہا چھُو تۄہہِ تیٚلہِ ایمان کمزور، کیازِ تٔمۍ ووٚن پننِس نبیَس، یا رسول اللہ، ییٚمۍ حض کوٚرنم زکرین آلو، سُہ بوٗز مے یوت۔ امہِ سۭتۍ چھُ ایمان گژھان مضبوٗط۔ ہُمِچ پتہ ہیا نا، لہذا امہِ پتہٕ گوٚو افضل تریٖن بہتر نمازِ پتہٕ تہِ۔ دوٚیِم چیٖز چھُ، تۄہہِ چھو پتہ حضرت زکرین کیازِ موٚنگ یہِ دعا؟ امہِ منٛز درٛاو بیٛاکھ مسلہٕ۔ أمِس اوس اولاد ضوٚرتھ، مگر یہِ اوس بُڈیومُت۔ اگر یہِ بڑِ منٛگے دعا، رۄبا، مےٚ سوزُن اولاد، دَپنَس، ہے، أمِس کۭژاہ بُڈِتھ ؤژھمٕژ دِوَتھ، یہِ ژھانٛڈان اولاد، دِوان نا لُکھ پامہٕ۔ بُڈیومُت اوس، مگر أمِس اوس دِلس منٛز خیال، اگر بہٕ بُڈیومُت چھُس، خۄدایس مےٚ نِش طاقت، سُہ دِیہِ مےٚ بُڈِتھ تہِ اولاد۔ وٕچھِو ایمان۔ یہِ گوٚو ایمان۔ دوٚپُن، اگر یہِ سپیکرس پٮ۪ٹھ وَنہِ ہے، خۄدایا، مےٚ سوزتن نیٚچوٗ، سٲری وَنن، ہُمِس کیٛاہ گوٚو بُڈِتھ نیٚچوٗ ژھانٛڈان؟ أمۍ دوٚپ، ہے، خۄداے دِیَم نہٕ پامہٕ، لہذا گوٚو معاملہٕ تٔمِس تہٕ یہِ چھُ خۄدایَس زیادٕ ٹوٹھ۔ زمخشری ما چھِ؟ زمخشری چھُ اکھ تفسیٖر اکھ۔ اتھ چھُنہٕ دُنیاہس منٛز کٲنٛسہِ ترجمے کوٚرمُت، نہ چھُ کران اتھ ترجمہٕ کانٛہہ۔ یہِ چھُ لغتُک امام، بیٚیہِ بلاغتُک امام۔ زمخشری چھُ نۄقطہٕ ونان، سحرِ بلاغت قرآن، مگر ژھوٚٹ۔ یِتھے پٲٹھۍ چھُ امام فخر الدین رازی۔ أمۍ سُنٛد قرآن چھُ 30 جلدٕ تفسیٖر۔ کٔمۍ سُنٛد؟ امام فخر الدین رازی سُنٛد۔ وۄنۍ کٔمِس چھِ فرصت 30 جلد پرِ؟ چھا فرصت کٲنٛسہِ؟ ژور جلد چھُ زمخشری۔ گۄڈٕ چھُ زمخشری، پتہٕ چھُ رازی۔ زمخشری چھُ اُستاد۔ اقبال اوس فلسفُک سٹوڈنٹ۔ اقبالن ٲس پٔرمٕژ فلاسفی۔ یہِ اوس یِمن فلسفین ہُنٛد بڑٕ مُتٲثر۔ یہِ زن اوس رومی۔ رومیَن چھِ دُنیاہَس منٛز قبر پرستی سٮ۪ٹھاہ حمایت کٔرمٕژ۔ یہِ پکہِ نا بیان برونٛٹھ تہِ۔ قبر پرستی چھِ رومیَن کٔرمٕژ سٮ۪ٹھاہ۔ تٔمۍ چھُ ووٚنمُت، اگر أکِس ؤلیَس سۭتۍ 1 گٲنٛٹہٕ گُزری، 100 وُہَرِ عبادت کھۄتہٕ چھُ بہتر۔ مثنویَس منٛز۔ فارسی چھُنہٕ مےٚ پوٚرمُت۔ اقبال تہِ اوس اَکہِ وقتہٕ، تٔمِس تہِ گٔے مسٹیک۔ سُہ گوٚو اَکہِ دۄہ نظام الدین اولیاء دِلہِ، پتہٕ ووٚنُن اَتہِ نظام الدینس، خضر و موسیٰ سے اونچا ہے مقام تیرا۔ کٔمِس ووٚنُن؟ نظام الدین۔ خضر و موسیٰ سے مقام ہے اونچا تیرا۔ پزِ وَنُن، مگر پتہٕ ووٚنُن صحیح تہِ۔ یہِ چھُنہٕ قرآنس منٛز کُنہِ جایہِ گوٚمُت۔ نبیَس چھُنہٕ کُنہِ جایہِ یہِ مسٹیک گٔمٕژ۔ ہر کٲنٛسہِ مسٹیک گٔمٕژ۔ اَمہِ پتہٕ وَنو بہٕ تۄہہِ، یِم نۄقطہٕ کٔرۍ مےٚ تۄہہِ بیان، ییٚمہِ سۭتۍ أسۍ قرآن چھِ سمجھان، کِتھ پٲٹھۍ چھُ، کَتٮ۪تھ کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ۔ تہٕ اصلی مُدعا و مقصد چھُ اِنسان توحیٖدس پٮ۪ٹھ تیار کرُن۔ توحیٖد کیٛاہ چھُ؟ بیٚیہِ گژھِ اکھ چیٖز، کٲنٛسہِ گژھِ نہٕ مُخالفت کرٕنۍ۔ نہ گژھِ کٲنٛسہِ وَنُن، "ژٕ چھُکھ ڈوٚلمُت۔" ییٚمِس یہِ خۄش کرِ، تہِ کرِ۔ کٲنٛسہِ اگر پیٖرس نِش حاجت چھُ نیران، تٔمِس چھُ نیران، ٹھیٖک چھُ، اَسہِ چھُنہٕ کانٛہہ اعتراض۔ کٲنٛسہِ اگر کُنہِ قبرِ پٮ۪ٹھ گژھان چھِ برکت بزنسس، تٔمِس چھُ ٹھیٖک۔ مگر أسۍ ونو تہِ وۄنۍ یہِ قرآنن، یہِ نبیَن، یہِ چھُ عام۔ أسۍ چھِنہٕ اعتراض کران، ییٚتہِ چھِ ییٚمِس یہِ خۄش کرِ تہِ کرِ۔ مگر بہٕ ونو، ییٚتہِ چھُ لفظِ جہاد یِوان، یتھ جہادس پٮ۪ٹھ سٲرسٕے منٛز چھِ أسۍ بدنام۔ ہے، اَتہِ ہا چھُ جہاد۔ ہے، موٗدۍ ہا۔ مگر رسول اللہ آو بیان کرنہٕ سورہ فرقانس منٛز۔ یا رسول اللہ، کر حض جہاد؟ وۄنۍ وۄتھِ شور، ہے، پُلیٖس آسہِ پکان۔ نہ، وٕچھِو کِتھ پٲٹھۍ۔ وجاہد بہ جہادا کبیرا۔ تُل حض یہِ قرآن، کر حض اَمہِ سۭتۍ جہاد۔ سورہ فرقان۔ گوٚو موازین حسنہ، بہترین تمثیل، بہترین قرآن، بہترین رسول اکرم سٕنٛز سنت، کُنہِ دباو ورٲے مطمئن کرُن، کتھ تارٕنۍ فکرِ۔ رسول اکرمس چھُ واریاہن جاین قرآن، یا رسول اللہ، تُہۍ نہ حض چھِو نہٕ جبر، ہیٚکِو نہٕ کٔرِتھ، تُہۍ دِیِو دعوت، کُس کرِ قبول، کُس نہٕ کرِ، سۄ چھَنہٕ تُہٕنٛز کٲم۔ تُہۍ دِیِو دعوت، یِہے کٲم چھِ سٲنۍ۔ جاہد بہ جہادا کبیرا، بیٚیہِ کبیرا، کر حض بوٚڑ جہاد یا رسول اللہ، ییٚمہِ قرآن سۭتۍ۔ دٔپِو مولوی صٲبن کیٛاہ پوٚر از اَسہِ؟ قرآن سۭتۍ جہاد کرُن کیٛاہ گوٚو؟ قرآن تارُن فکرِ۔ ییٚمِس یہِ قرآن فکرِ چھُنہ تران، بہٕ وَنو تۄہہِ مسلہٕ اکھ۔ مےٚ سمکھیو اکھ دۄہ اکھ دیوبندی اکھ، نہ، بریلوی فکرِ ہُنٛد اکھ دوست اکھ۔ تٔمۍ ووٚن مےٚ زٕ چیٖز، دوٚپُن، مےٚ حض چھُے پَس نبی زانہِ علمِ غٲب۔ دوٚپمَس، ٹھیٖک چھُ۔ بیٚیہِ حض چھے وسالت۔ وۄنۍ کیٛاہ؟ سُہ بنیو پتہٕ اہلِ حدیث۔ سُہ پتہٕ وٕچھو نہٕ زانٛہہ، مگر دوٚپُن، ہے، ژےٚ ؤنِتھ کتھ دٔر۔ مےٚ نا تھوٚو ژےٚ اتہِ وار ژلنس۔ دوٚپمَس، وٕچھ سا کیٛاہ گٔے۔ دوٚپمَس، وسیلہٕ، تَلہ ژٕ وَن وسیلہٕ کیٛاہ گوٚو؟ أمِس چھُنہٕ یِوان جوابٕے وسیلہٕ۔ دوٚپمَس، وسیلہٕ گوٚو یُس کُنہِ چیٖزُک ذٔریعہ بنہِ۔ أسۍ وَنو، ییٚتہِ چھِ عربی زانان، کتبت بالقلم، مےٚ لیوٚکھ قلمہٕ سۭتۍ۔ قلم کیٛاہ بنیو؟ بہٕ آس شہرٕ پٮ۪ٹھٕ گاڑِ منٛز، گٲڑۍ کیٛاہ بنے؟ وسیلہٕ۔ بس بوزٕ یوکُن۔ دَپان قرآن چھُنا اللہ تعالیٰ، وابتغوا الیہ الوسیلہ، ژھٲنٛڈِو وسیلہٕ۔ منٛز بوزٕ یوکُن، بہٕ وَنَے ژےٚ کٲشِر پٲٹھۍ، دٔرۍ پٲٹھۍ، یۄس سُہ اُمیٖد تہِ تَرِ فِکرِ۔ اگر تُہۍ وَنان چھِ اَمہِ منٛز چھِ اولیاء مُراد، تِمن چھُ وسائل۔ اَتھ چھُ لیکھِتھ، یا ایھا الذین آمنو، اے مومنو، وسیلہٕ کٔرِو۔ قرآنس منٛز یُس حُکم اَسہِ چھُ، سُے چھُ نبیَن تہِ۔ تی حض؟ اَسہِ چھُ لیکھِتھ روزدر کر، یہِ چھُنا نبیَس تہِ؟ اَسہِ چھُ لیکھِتھ نماز پَر، یہِ چھُنا نبیَس تہِ؟ اَسہِ چھُ لیکھِتھ زکوٰۃ، یہِ چھُنا نبیَس تہِ؟ یُس حُکم قرآنس منٛز اَسہِ چھُ، سُے چھُ نبیَس تہِ۔ قرآنس منٛز چھُ، اے مومنو، وسیلہٕ ژھٲنٛڈِو۔ یِمن اولیاء کرامن تہِ چھُنا اللہ تعالیٰ فرماوان وسیلہٕ ژھٲنٛڈ۔ یِم مومن چھِنا یِم؟ قرآن چھُنا یِمنٕے اللہ تعالیٰ فرماوان؟ نبیَس چھُنا اللہ تعالیٰ فرماوان وسیلہٕ ژھانٛڈ؟ تۄہہِ آ کتھ سمجھ؟ مثلاً کانٛہہ ولی چھُ، أمۍ پوٚر قرآن، أمِس چھُنا ونان، یا ایھا الذین آمنو، ہتا مومنا ژھانٛڈ وسیلہٕ۔ یُس حُکم آسہِ سُے نبیَس تہِ۔ ییٚلہِ مومنن منٛز نبی چھُ، نبیَس چھُ وسیلہٕ ژھانٛڈُن۔ یِم اولیاء، یِمن تہِ چھُنا یِہوے قرآن؟ یِمن تہِ چھُنا آلو، اے مومنو؟ یِمن تہِ چھُ وسیلہٕ ژھانٛڈُن۔ بس، أمۍ ترٛٲے ہتھیار۔ دوٚپُن، نہ حض، ژےٚ ووٚنِتھ کتھ وزن دار۔ یِم اولیاء تہِ چھِ مومنیٖنن منٛز، یِمن تہِ وسیلہٕ ژھانڈُن چھُ۔ نبیَس تہِ۔ تیٚلہِ کیٛاہ چھُ اَسہِ یاد تھوٚمُت؟ بس یِہوٚے چھے ژےٚ۔ مگر کتھ چھُنہ کانٛہہ بوزان۔ اصل چھُ توحید۔ ژیر ما گوٚو؟ اصل چھُ توحید۔ یہِ اوسُس بہٕ اوٚتامَتھ تۄہہِ ونان، خطیبن پزِ حالات مطٲبق دلچسپ بیان، بیٚیہِ مدلل، میوٗٹھ تہٕ مۄدُر، کٲنٛسہِ نہٕ جذباتن سۭتۍ۔ با، یُس مانہِ، سُہ مانہِ، مانہِ نہٕ کانٛہہ تہٕ متہٕ مانہِ تہٕ۔ مےٚ کٔر آیت تۄہہِ تلاوت سورہ انبیاء۔ یِم چھِ زٕ ژور سورہ أکسٕے جایہِ، سورہ کہف، سورہ مریم، سورہ انبیاء، سورہ قصص۔ یِمن چھُ ہیوٗے مضموٗن۔ چھُ بوزُن لایق۔ اصول فقہس منٛز چھُ اکھ قونوٗن، الحکم علی الشیء فرع عن تصورہ۔ کُنہِ چیٖزس ونُن یہِ چھا ٹھیٖک کِنہٕ خراب، توٚتام بیکار، یوٚتام نہٕ سُہ چیٖز فِکرِ ترِ۔ تۄہہِ آوا سمجھ؟ الحکم علی الشیء فرع عن تصورہ۔ کُنہِ چیٖزس پٮ۪ٹھ حُکم لگاوُن، یہِ چھا ٹھیٖک کِنہٕ خراب، تیٖتِس کالس بیکار، ییٖتِس کالس نہٕ چیٖز أمِس ذہنس منٛز سُہ چیٖز چھُ کیٛاہ۔ بہٕ زن ونو تۄہہِ توحیٖد، اتھ کرٕ بہٕ تعریٖف۔ ییٚلہِ نہٕ تۄہہِ توحیٖدٕے فِکرِ، بہٕ کیٛاہ کرٕ تعریٖف؟ بہٕ زن ونہٕ شرک چھُنہٕ جٲیز، یوٚتام نہٕ شرک لگہِ پتہ تہٕ بہٕ کیٛاہ ونہٕ جٲیز چھا ناجٲیز؟ گوٚو واز فِکرِ ترن وٲلِس گژھِ گۄڈٕ وَنُن، مولوی صٲبَس کَتھ پٮ۪ٹھ چھُ موضوع، یہِ کَتھ پٮ۪ٹھ چھُ کلام کران، یہِ کیٛاہ چھُ وَنان۔ ییٚتہِ چھُ اکھ علمِ بلاغتس منٛز اکھ قٲیدٕ اکھ، یہِ وَنو قرآن سۭتۍ، اَمہِ سۭتۍ گٔژھِو خۄش۔ تَتھ چھِ وَنان مجاز العقلی۔ مجاز العقلی گوٚو، کٲم کٔر أکۍ، کرٛیڈِٹ گژھان بیٚیِس۔ کٲم کٔر ییٚمۍ، أسۍ وَنان یہِ کٔر ییٚمۍ۔ بہٕ اوسُس اَکہِ دۄہ بانہلۍ، اَتہِ پوٚر مےٚ یہِ۔ تۄہہِ آسیو بوٗزمُت، سُہ تہِ آو میٖڈیاہَس پٮ۪ٹھ۔ بس بوٗزِو تُہۍ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ ہے، مسجد چھو میانہِ۔ پروردگارا، سورُے چون چھُ، تہٕ مسجدے کیٛاہ چھَنہٕ چانہِ؟ بیٚیہِ جایہِ، لِلَّهِ مَا فِي السَّمَاوَاتِ وَالْأَرْضِ، سورُے زٔمیٖن آسمان چھُ میون۔ پتہٕ وَنان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، مساجد چھو میانہِ۔ ہتا رۄبا، سورُے چون چھُ۔ مساجد کیٛازِ کٔرِتھ الگ؟ بوٗزِو، اَتٮ۪تھ کیٛاہ چھُ قٲیدٕ۔ اگر کٲنٛسہِ آسہِ عزت دیُن، بڑاوُن، بڑھ چڑھ کے پیش کرُن، سُہ چھُ یِوان جماعت نِش الگ کرنہٕ۔ اتھ چھِ وَنان بلاغی قٲیدٕ مجاز العقلی۔ سُہ چھُ یِوان جماعت نِش الگ کرنہٕ۔ بہٕ زن وَنہٕ، مسجد منٛز درٛاے 10 نفر، درٛاے نا 10 نفر؟ پتہٕ وَنہٕ بہٕ، مسجد منٛز درٛاے نو نفر، بیٚیہِ درٛاو امام صٲب۔ یِم کٔژ گٔے؟ مےٚ کیٛازِ کوٚڑ امام صٲب الگ؟ أمِس چھَم دِنۍ کیٛاہ دِنۍ؟ فضیلت۔ اتھ وَنان مجاز العقلی۔ امہِ سۭتۍ یی نا قرآن سمجھ۔ بہٕ دِمو مثال۔ رۄب فرماوان شبِ قدرِ دۄہ، انا انزلناہ فی لیلۃ، از کوٚرُم قرآن مجید، تنزل الملائکۃ، امہِ دۄہ چھِ زٔمیٖنس پٮ۪ٹھ وسان بیٚیہِ جبریٖل۔ ہتا رۄبا، جبریٖل کیٛازِ کوٚڑُتھ الگ؟ سُہ تہِ ہے ملائکن منٛز چھُ۔ کوٚڑُن نا جبریٖل الگ؟ یہِ ترِ نہٕ ترجمہٕ وِزِ فِکرِ۔ تنزل الملائکۃ والروح۔ میٲنۍ فرشتہٕ وسان زٔمیٖنس پٮ۪ٹھ، بیٚیہِ جبریٖل امیٖن۔ رۄبا، ملائکے ووٚنُتھ ژےٚ، جبریٖل تہِ أتھۍ منٛز چھُ۔ جبریٖل کیٛازِ کوٚرتھن الگ؟ گوٚو، اَسہِ چھُ واز پران پران ونُن، امہِ دۄہ چھُ میٲنۍ ملائک وسان، خصوٗصاً میون جبریٖل۔ اتھ ونان مجاز العقلی۔ کانٛہہ نٮ۪بر کڑُن، الگ کرُن ذِکر۔ یِتھے پٲٹھۍ مساجد چھِ اللہ تعالیٰ ہس تیٖژاہ ٹٲٹھ، للہ ما فی السماوات و ما فی الارض۔ سورُے زٔمیٖن آسمان چھُ میون، خاص کر مسجد۔ وۄنۍ چھُ اللہ تعالیٰ ہس اَتہِ وَنُن، مسجد چھِ میون۔ وۄنۍ چھُنہ وَنُن، کیٛاہ چھُو کَرُن تۄہہِ؟ یہِ وَنو، یِم کَتھٕ لَگنو تۄہہِ بکار، مےٚ تہِ لَگن بکار۔ تۄہہِ تہِ کَرِ رۄب مغفرت، مےٚ تہِ کَرِ۔ مگر یِم تہِ ؤنِو، مےٚ گوٚو ریش سفید، ہٮ۪کتھ مۄکلے مےٚ۔ ؤنِو برابر وٕنہِ، انشاءاللہ۔ رۄب تھٲوِن بیٚیہِ تُہُنٛد دُعا۔ وۄنۍ ییٚلہِ اللہ تعالیٰ ہن فرموو، ہے مسجد، سورُے چھُ زٔمیٖن آسمان میون۔ ہے مسجد چھو میٛانی۔ ہتا رۄبا، سورُے چون چھِ۔ گوٚو، أمِس چھِ خصوٗصیت کَتھ دِنۍ؟ مگر وۄنۍ گوٚژھ وَنُن اَتہِ یہِ، ییٚلہِ مسجد أژِو، مےٚ وَرٲے کٔرۍزیو نہٕ آلو، نہ تہِ چھُنہٕ قرآن۔ وٕچھ کیٛاہ چھُ اللہ تعالیٰ ہَس وَنُن۔ اکھ وقت واتہِ، مٔشیٖدن منٛز کرن مےٚ تہِ آلو، بیٚیہِ کرن میانٮ۪ن ؤلین تہِ آلو۔ زن ٲس 1400 ؤری برونٛٹھ رۄبس لوٚگمُت پتہ۔ کیٛاہ فرمووُن؟ ہے، زٔمیٖن آسمان چھُ میون، خاص کر مسجد۔ فلا تدعوا مع اللہ احدا۔ یعنی مےٚ تہِ کٔرِو آلو تہٕ بیٚیِس تہِ کٔرِو آلو۔ یہِ ووٚنُن نہٕ، یہِ نہٕ مےٚ ورٲے کٲنٛسہِ آلو کٔرِو، تہِ ما کرِ کانٛہہ؟ نہ، یہِ نہٕ مےٚ تہِ کٔرِو آلو، بیٚیہِ کٔرِو۔ اگر أسۍ وَنو، یا سید عبدالقادر شاہِنِ اللہ، اَسہِ کیٛاہ کوٚر؟ کوٚر نا، یہِ تہِ کیٛاہ چھُ؟ ہے بابا، زٔمیٖن آسمان میون، مٔشیٖد میٲنۍ، یہِ نہٕ مےٚ سۭتۍ کٲنٛسہِ آلو کرن، میٲنہِ مٔشیٖد کٔرٕتھ مٔکٕر۔ یہِ چھُ قرآن۔ یُس یہِ مجاز العقلی چھُ، بہٕ زن وَنو تۄہہِ مثال، کٲم کران اکھ، کرٛیڈِٹ گژھان بیٚیِس۔ أسۍ زن وَنو، ہے، شیرِ کشمیٖرن بنوو نا صوُر ہسپتال، تٔمۍ کتہِ بنوو؟ سُہ ہا بنوو لُکو، چھانو تہٕ دٔسِلو، انجینئرن۔ ہُمِس کتھ کھوٚت کرٛیڈِٹ؟ تۄہہِ چھُوا سمجھ میٲنۍ کتھ یِوان؟ یِم گژھن یِم چیٖز فکرِ، ادٕ یِیو قرآن سمجھ۔ ہے، شیخ محمد شیرِ کشمیٖر بنوو نا صوُر ہسپتال۔ ہتا گوٚو تٔمِس کُن گوٚو سُہ منسوٗب، تٔمۍ تُل تمیُک قدم۔ وۄنۍ وَنو بہٕ تۄہہِ اَمِچ مثال، تَریو تۄہہِ فِکرِ۔ من بنى للہ مسجدا بنى اللہ لہ بیتا فی الجنہ۔ ییٚمۍ میانہِ خٲطرٕ مسجد بنٲو، تٔمِس بناو بہٕ جنتس منٛز۔ اگر بناوان چھِ چھان دٔسِل، بِہٲرۍ دٔسِل، یِمنٕے بناوِ گرٕ۔ تیٚلہِ کمن بناوِ؟ ییٚمۍ پونٛسہٕ، کرٛیڈِٹ گژھِ تٔمسٕے۔ ییٚمۍ دورٕ دوٗپ کٔر۔ بہٕ گوس یہِ ادارٕ وٕچھِتھ سٮ۪ٹھاہ وٕنکیٚس خۄش، مگر زانٛہہ روٗد نہٕ مےٚ یاد۔ تۄہہِ چھُو پتہ، بہٕ چھُس بُڈیومُت، دَپان، ہتا وۄنۍ گوٚژھ ییٚتہِ آز خبر کیٛاہ خیال آو پیوٚو یِمن، مےٚ تُل پنُن سۭتۍ۔ بس ہے، وۄتھو أسۍ ہا پرو واز حظ۔ چلو، یِم چھِ وُنہِ لۄکٹی تہٕ یِمن چھُ وُنہِ واریاہ ہیٚچھُن۔ مےٚ دوٚپمَکھ، علمِ بلاغت تھٲیتو اَتہِ اَتھ ادارس منٛز، کیٛاہ معلم چھُنہ یہِ، دوٚپمَس، یہِ نِکھریو، سٲنۍ خطیٖب نِکھرن، کٕہٕنۍ نیرٮ۪کھ نہٕ یورٕ۔ بیٚیہِ وَسہِ کَتھ دِلس منٛز، یۄس زَن وزن دار کَتھ آسہِ۔ بیٚیہِ کَرِ نہٕ کٕہٕنۍ تہِ، أمۍ ہا کٔر مُخالفت۔ مُخالفت مہ کٔرِو کٲنٛسہِ۔ یُس یہِ چھُ، سُہ چھُ پانَس چھُ۔ اَسہِ چھُنہٕ کٕہٕنۍ تہِ اَتھ سۭتۍ۔ نہ چھُ اَسہِ کانٛہہ سیاستس سۭتۍ کانٛہہ عمل دخل۔ اَسہِ چھُ اصلی روٚٹمُت توحیٖدُک پرچہٕ۔ بس یہِ توحیٖد سمجھٲیِتھ۔ دعوتس چھِ واریاہ طریٖقہٕ۔ اکھ گوٚو، مےٚ پوٚر تۄہہِ برونٛٹھ کنہِ واز، یہِ گوٚو دعوت۔ بیٛاکھ گوٚو، قلمہٕ سۭتۍ لیوٚکھ آرٹِکل، یہِ تہِ گٔے دعوت۔ بیٛاکھ گوٚو، ریڈیوَس پٮ۪ٹھ کوٚر کانٛہہ اعلان، یہِ تہِ گٔے دعوت۔ بیٛاکھ گوٚو ڈِبیٹ، بحث کرُن پانہٕ ؤنۍ، سوال تہٕ جواب۔ حضرت ابراہیمن ییٚلہِ دعوت کٔر شروع، أمۍ کٔر أکِس جایہِ پننِس دعوتس منٛز سوال جواب۔ اگر اسہِ ونہِ کانٛہہ، ہے، تُہۍ چھِو مثلاً اہل الحدیث، دِیِو سا دلیٖل، یہِ پوٗنٛژِم فرقہٕ کپٲرۍ آو؟ ژورے امامے۔ یہِ چھُنا سمجھاوُن؟ ہتا کتھ نا چھنہٕ سۄ یہِ ژٕ سمجھان چھُکھ۔ اڑٮ۪ن مولوی صٲبن چھُ باسان پننُے پان چالاک، سامعیٖن چھِ گُپن، نعوذ باللہ، چاروٲے چھِ۔ نا، سامعیٖنن منٛز چھُ آسان کانٛہہ یُس ژےٚ تہِ ہیٚچھناوی۔ کُنہِ ساتہٕ آسہِ کانٛہہ بوزن وول، تٔمِس تگہِ مولوی صٲب تہِ ہیٚچھناوُن۔ علمہٕ وٲلۍ چھِنہ؟ یہِ چھِ تِژھٕے ہِش کتھا۔ کانٛہہ چھُ آسان اُمی، أمِس چھُ تران دیٖن فِکرِ۔ دپان اکھ زمیٖندارا اکھ اوس، أمۍ سٕے اوس کُنُے نیٚچُو۔ دوٚپُن، بہٕ نیٚچُو پرناون بہٕ، یہِ گژھِ بنُن افسر۔ زمیٖندارس کیٛاہ پتہ افسر کتھ چھِ ونان؟ أمۍ حظ کُن زمیٖن، یہِ پونٛسہٕ اوس نہٕ، تہِ لوگُن أمِس۔ أمۍ نیٚچوۍ پٔر فلاسفی۔ ییٚلہِ یہِ پٔرِتھ کٔرِتھ آو، یہِ بب چھُس گرِ اَن پڑھ۔ دوٚپُس، ببا، یہِ چھُ نوٚوُے بوٗلۍ ونان۔ اُمی ببس چھِنہٕ فِکرِ تران۔ اتھ چھُنہٕ مٲلۍ پوٚتھُن، یہِ چھُ ونان، ہا ببا، فلاسفی ہا۔ تہٕ مےٚ وَن تا کتھ سیوٚد، بہٕ حظ چھُس اَن پڑھ۔ وۄنۍ کوٚر اکھ دۄہ کٲم، مٲلۍ کٔر کٲم، أمۍ کٔرۍ ٹھوٗل زٕ بویِل۔ ٹھوٗل حظ کٔرِن سِوِن، کھٲلِن پلیٹس پٮ۪ٹھ پننِس نیٚچوِس۔ نہ حظ، کھیوٚو گوٚبریا یِم ٹھوٗل زٕ۔ نہ حظ ببا، فلاسفی چھُ وَنان، یِم چھِ شےٚ ٹھوٗل۔ یِم چھِ شےٚ ٹھوٗل۔ تٔمۍ ووٚن، ٹھیٖک۔ یہِ ووٚتھُس بب دَپان، گوٚبریا، مےٚ حظ چھِ یِوان زٕے بوزنہٕ، یِم ژور کَتٮ۪تھ چھِ؟ دوٚپنَس، بوزُو ببا، زٕ چھِ چٲنِس ذہنَس منٛز، زٕ چھِ میٲنِس ذہنَس منٛز۔ کٔژ گٔے؟ یہِ ووٚن صحیح۔ زٕ گٔے یہِ۔ دوٚپنَس، ژٕ کھےٚ ہُم ژور، بہٕ کھٮ۪مَے یِم زٕ۔ اُمی ببن ووٚننَس، ژٕ کھےٚ ہُم ژور، بہٕ کھٮ۪مَے۔ ییٚلہِ کانٛہہ اُمی چھُ، اُمی گوٚو نہٕ سُہ، ییٚمۍ نہٕ مدرسن پوٚرمُت آسہِ۔ علماء گوٚو سُہ، أمِس توحیٖد ترِ فِکرِ۔ یہِ چھُنہٕ ضروٗری پتہٕ گژھِ پوٚرمُت آسُن، ڈگری آسہِ تٔمِس کانٛہہ۔ ییٚتہِ اوس سید عبدالقادر جیلانی رحمتہ اللہ علیہ، ییٚتہِ اوس حضرت امیر کبیر رحمتہ اللہ علیہ۔ تٔمۍ سٕنٛز مِنت چھِ کٔشیٖرِ۔ بہٕ وَنو تٔمۍ سٕنٛز اکھ کرامت۔ بہٕ اوسُس اکھ دۄہ سونٛچان، رب العالمیٖنا، حضرت امیر کبیرس کتہِ اوس تگان کٲشُر؟ تٔمۍ کِتھ پٲٹھۍ پرنٲے کٲشِر کلمہٕ؟ بہٕ چھُس اتھ منٛز راوان۔ تٔمِس ما اوس کٲشُر تگان؟ اگر بہٕ تۄہہِ وٕنکیٚس فرانسی زبانہِ منٛز تقریر کٔرِتھ، تُہۍ ژٔلِو اَکہِ اَکہِ سٲری۔ ییٚلہِ نہٕ فِکری توٚر، ہے، اَتھ ہے سَنیوس بہٕ۔ وٕنکیٚنَس کۭتیٛاہ عٲلِم چھِ؟ کۭتیٛاہ حظ عٲلِم؟ لَچھٕ بٔدۍ تہٕ ساسہٕ بٔدۍ، کَرورٕ بٔدۍ۔ لایبریری کۭژاہ چھِ؟ کۭژاہ چھِ؟ اربن منٛز۔ ڈاکٹر چھِ کرورن منٛز، سکالر چھِ اربن منٛز، ژٔر چھِنہٕ مُسلمان بنان۔ اکھ اگر یورکُے ژلان کانٛہہ چھُ، الا ماشاء۔ مگر امیر کبیرس کۄس روحٲنیت ٲس یہِ؟ ییٚلہِ سُہ ختلان پٮ۪ٹھ آو، اتہِ کتہِ پٮ۪ٹھ آو؟ کتہِ پٮ۪ٹھ آو؟ ہمدان پٮ۪ٹھ۔ تٔمِس ٲسا لایبریری سۭتۍ کِتابہٕ کرورا؟ تٔمِس اوس اکھ کلام اللہ۔ یِہوٚے اوسُس کتھس تل۔ بٔڑ بارٕ معجزٕ کرامات چھُ یہِ، 2.5 لچھ لُکھ پرنٲے تٔمۍ کلمہٕ، مگر ژٔر مۄیہِ نہٕ کُنہِ جایہِ۔ امہِ کھۄتہٕ کیٛاہ حظ کرامات ونکھ ژٕ امیر کبیرس؟ بیٚیہِ چھُ یہِ تیُتھ ولی خدا، أمۍ دیُت نہٕ کٲشرٮ۪ن دیٖنٕے یوت، بلکہِ دُنیا تہِ دیُتنکھ۔ یِمے دِژ کٲشِر، أسۍ ٲسۍ نہ حظ یہِ آورٮ۪ن أسۍ ٲسۍ زالان، وۄنۍ کتٮ۪تھ کرو دفن؟ نہ، بہٕ ہٮ۪مو تۄہہِ ملخا مٔلۍ۔ ہیوٚتُن ملخا مٔلۍ۔ أتھۍ ٲسۍزیو دفن کران۔ ہے، وۄنۍ حظ چھِ عیٖد، عیٖد کَرِ ہیوٚتُن عیٖد گاہ مٔلۍ سرینگرٕ۔ کنالس 10,000۔ یورے دیُتُن کٲشِر۔ بیٚیہِ نہ قٲلیٖن کٲم، شالہٕ کٲم، تمام کامہِ۔ یہِ گوٚو ولی خدا۔ یہِ گٔے کرامات أمِس۔ ژٔر چھنہٕ مومٕژ کٔشیٖرِ منٛز، 2.5 لچھ لُکھ پرٲیِن مُسلمان۔ نہ ٲسٕس لایبریری، نہ ٲسٕس کانٛہہ ڈگری، یہِ اوس ولی خدا۔ أمِس کھۄتہٕ کُس ولی خدا؟ یِم چھِ ولی خدا سٲری۔ مگر لُکھ چھِ وَنان، ہے بابا، یِمن اہلِ عزت چھُ سُہ تصرف، یِم چھِ ؤلین۔ ہتا فرمووا نبیو، من عادى وليا یُس میٲنِس ؤلِیَس بغض تھاوِ، فقد آذنته بالحرب، تٔمِس سۭتۍ چھُس بہٕ اعلانِ جنگ کران۔ کریا سۄ حماقت کانٛہہ؟ مگر وۄنۍ چھِ کتھ فکرِ تران گژھِ انسانس۔ وَلَقَدْ آتَيْنَا إِبْرَاهِيمَ رُشْدَهُ مِنْ قَبْلُ وَكُنَّا بِهِ عَالِمِينَ۔ ژھوٚٹ ژھوٚٹ کرٕ بہٕ وۄنۍ۔ ابراہیم علیہ الصلوۃ والسلامن کوٚر پننِس قومس سۭتۍ ڈِبیٹ، بحث۔ تٔمۍ ووٚن نہٕ تِمن، "تُہۍ بٔنِو مُسلمان"، بحث کوٚرنکھ۔ اتہِ ٲسۍ یِم، نہ یِم، کیٛاہ حظ ونان اتھ؟ پۄتٕلۍ گرٕ چھِ آسان، پۄتٕلۍ گرٕ۔ اتہِ اوس پۄتٕلۍ ساسا یا 2000۔ یِہے چھو شِکمٕچ کتھ۔ یِہے کتھ نیٖزیو پانس سۭتۍ۔ ژےٚ چھا پتہ توحیٖد سۭتۍ کیٛاہ فٲیدٕ چھُ؟ اکھ چھُ توحیٖد سۭتۍ انسان جُرت مند بنان۔ کیٛاہ بنان؟ یہِ دِمہٕ بہٕ قرآن سۭتۍ ثٲبت کٔرِتھ۔ بیٚیہِ چھِ أمِس بُزدِلی ژلان۔ کٔژ گٔے؟ بیٚیہِ چھُ أمِس اللہ تعالیٰ برکت کران۔ وٕچھِو وۄنۍ اَمچہِ زٕ مثال، أتھۍ پٮ۪ٹھ کرو أسۍ یہِ پروگرام۔ کیٛاہ چھُنہ اطناب چھُنہ وٕنکیٚس کرُن؟ کُفر الحاد چھُنہ سٲرسٕے؟ اَتھ چھُ دۄن دۄن گٲنٛٹن بیان دیُن۔ اچھا، أمۍ کوٚر گۄڈٕنیتھٕے تمام مٲلِس وٲلِس کوٚرُن سوال، دوٚپنکھ، ہے، مےٚ وٕچھ یِم پۄتٕلۍ۔ اذ قال لأبیہ، یا رسول اللہ، یہِ حض حضرت ابراہیم، گۄڈٕ حض ووٚنُن پننِس مٲلِس، وقومہ، بیٚیہِ ووٚنُن پننِس، ما هذه التماثيل التي أنتم لها عاكفون۔ میانہِ بابا، مےٚ نہ چھنہٕ پتہ یُس یہِ پۄتٕلۍ درجن واد چھِ، یِم کیٛاہ چھِ؟ چھُنہ ڈِبیٹ؟ یِم ما چھِ وَنان مُسلمان بٔنِو؟ یہِ چھُ کران سوال۔ سوال کرنُک حق چھُ ہر کٲنٛسہِ۔ مگر بوٗزِو، توحیٖدس چھِ وسان دٔلیٖل۔ یُس بدعت چھُ، اتھ چھِنہٕ دٔلیٖل آسان۔ ییٚمِس ژٕ توحیٖدٕچ واز پرکھ، تٔمِس دِکھ دٔلیٖل۔ اگر بدعت سُہ ونی، سُہ دی نہٕ دٔلیٖل اورٕ۔ وٕچھِو دٔلیٖل۔ إذ قال لأبيه وقومه ما هذه التماثيل۔ بابا، گۄڈٕ مٲلِس۔ مےٚ تار تا فِکرِ، یِم شکلہٕ کیٛاہ چھِ؟ تمثیٖل، تِمثال چھِ وَنان سٹیچوَس۔ أمِس چھَنا ابراہیمس پتہ یہِ کیٛاہ چھُ؟ أمۍ کیٛازِ پرٛژھ مٲلِس؟ اَتھ وَنان الزٲمی جواب۔ تَلا بہٕ وٕچھِ پننِس مٲلِس کیٛاہ چھُ یِمن مُتعلق، دٔلیٖل کیٛاہ چھِ اَتھ، بہٕ تہِ کَرٕ تیٚلہِ تی۔ تی حض۔ أنتم لها عاكفون۔ تُہۍ چھِو آسان دۄہس راتس یِمنٕے سۭتۍ آوٕرۍ۔ اَتھ چھُ اعتکاف۔ اعتکاف گٔے ٲٹھم لاگٕنۍ۔ اَوَے چھِ أسۍ رۄبَس لگان رمضانَس منٛز ٲٹھم۔ ہتا بہٕ نہ نیرٕ نہٕ تیٖتِس کالس اَمہِ پردٕ منٛز یوٚتام نہٕ مےٚ مغفرت۔ یِم تہِ ٲسۍ ٲٹھم لٲگِتھ۔ یِم وٕچھِس اورٕ مول تہِ، گوٚبریا بوز، اَسہِ نہ پانَس تہِ پتہ۔ دَپان وۄنۍ دِ حض دٔلیٖل، بوز آیت۔ قالوا وجدنا آباءنا لها عابدين۔ ابراہیم، واللہ اگر اَسہِ تہِ پانَس پتہ، یہِ کیٛاہ قصہ چھُ؟ قرآن، سورہ انبیاء، آیت نمبر 52۔ مگر وۄنۍ ہا چھِ اَسہِ بٔڑ وازلہِ، بٕڈِ باب ٲسۍ یی کران۔ وۄنۍ ما درٛاو أمِس جواب؟ وٕچھ وۄنۍ توحیٖد کِتھ پٲٹھۍ اِنسانس سٕہہ بناوان۔ ابراہیمس ما چھُ سۭتۍ کانٛہہ؟ یہِ چھُنہ کُنُے زوٚن؟ اگر أسۍ کُنہِ جایہِ دُشمن وٕچھوکھ، أسۍ کرو نا ہٮ۪س؟ اگر کُنہِ جایہِ اَکوے مُسلمان آسہِ، غٲر مُسلِم آسہِ ساس، یہِ ما کھولہِ زبان؟ مگر وٕچھ توحیٖدٕچ برکت۔ ابراہیم چھُ لۄکُٹ بچہِ، مول چھُ پۄتلٮ۪ن زیُٹھ، حکوٗمت چھِ یِمنٕے اَتھِ، سیاست یِمنٕے اَتھِ، تختہٕ یِمنٕے اَتھِ، میجارٹی یِہٕنٛزٕے۔ مگر وٕچھ توحیٖد کیٛاہ کری ژےٚ۔ ییٚلہِ أمۍ بوٗز، دوٚپنَس، "گوٚبریا، اَسہِ نہ چھَنہٕ پانَس پتہ یہِ کیٛاہ قٕصہ چھُ، مگر یِہوٚے ہا بوز ژٕ، بٕڈِ بب ہا ٲسۍ یی کران۔" اچھا بٕڈِ بَے، وٕچھ یورٕ کیٛاہ ووٚنُکھ ابراہیٖمَس۔ آیت نمبر 54۔ قال لقد كنتم أنتم وآباؤكم في ضلال مبين۔ ہتا بابا، ژےٚ تہِ رٲومٕژ وَتھ، چانٮ۪ن بٕڈِبَبَن تہِ رٲومٕژ وَتھ۔ مٲلِس ووٚن، "ہے ابراہیم، ژےٚ کُنُے زوٚن چھُکھ، ژےٚ مول چھُ اَمیُک زیُٹھ، حکوٗمت چھِ، سیاست چھِ، فوج، یہِ کَمِچ برکت چھےٚ؟ یہِ گژھِ نہٕ کمپرومایز پٮ۪ٹھ تیار۔" گٔے اکھ بہادری۔ بہٕ وَنو تۄہہِ ژھوٚٹ ژھوٚٹ اصل، وۄنۍ کرو أتھۍ سۭتۍ پتہٕ انشاءاللہ۔ دوٚپُکھ، "ہے بابا، بہٕ وَنو سُہ، تۄہہِ تہِ وَتھ رٲومٕژ، تُہنٛدٮ۪ن زِٹھٮ۪ن تہِ راتھ۔ مگر یِمو دوٚپ، یہِ چھُ بچہِ، یہِ چھُ کران مذاق۔ یِمن بیوٗٹھ نہٕ یہِ۔" وٕچھ کیٛاہ ووٚنُس۔ قالوا أجئتنا بالحق أم أنت من اللاعبين۔ گوٚبریا، ژٕ چھُکھا وَنان دِلہٕ سۭتۍ کَتھ کِنہٕ مذاق چھُکھ کران؟ نہ، یہِ تُہۍ سمجھِو۔ مگر بہٕ وَنو، تۄہہِ تہِ وَتھ رٲومٕژ، تُہنٛدٮ۪ن بٕڈِبَبَن تہِ۔ آیت نمبر 55، سورہ انبیاء۔ ژھوٚرُے ترجم چھُسو وَنان۔ چلو وۄنۍ ٹھیٖک چھُ، ژھیٚنۍ کَتھٕے۔ مگر بہٕ وَنو کَتھ، اگر کٲنٛسہِ آسہِ قتل کَرُن، یہِ کَرِ اعلان، مےٚ چھُ قتل کَرُن؟ بہٕ حض پرٛژھو تۄہہِ، کٲنٛسہِ چھُ قتل کَرُن، یہِ کَرِ اعلان، بہٕ کَرٕ قتل؟ اگر أمۍ اعلان کوٚر، مےٚ چھُ قتل کَرُن، پَتہٕ زَن کَرِ سُہ بیٚیہِ کٲنٛسہِ، کھسہِ کٔمِس؟ مگر وٕچھِو توحیٖدٕچ برکت کیٛاہ چھِ، نِڈر کیٛاہ چھُ توحیٖد بناوان۔ ییٚلہِ أمۍ یہِ مٲلِس جوابا درٛاو نہٕ کینٛہہ، ییٚمۍ تہِ وَنیوس، تۄہہِ تہِ وَتھ رٲومٕژ، چانٮ۪ن بٕڈِبَبَن تہِ۔ چھُنا مٲلِس سا ٹیوٚٹھ ٹیوٚٹھ واز مَتہٕ حض پَرتہٕ، مٔدرٕے مٔدرٕے بَتہٕ۔ مگر وٕچھ یہِ ٹیوٚٹھ کیٛاہ چھُس ابراہیم۔ بہٕ کیٛاہ کَرٕ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ ژٕ تُل تہٕ کٲنٛسہِ ہُنٛد ترجمہٕ، تَتہِ آسہِ یی۔ یہِ ٲسۍتن اَتھ کَتھ، مندرس منٛز نیٖتن یہِ تہس نہس سٲری کٔرِتھ۔ چھِنا دعوت، ڈِبیٹ چھُنا چلان۔ أمِس چھِ یِم پتٕرۍ پھٕٹراوٕنۍ۔ ہتا وَنے ژےٚ پھٕٹراوٕنۍ چھِ، وۄنۍ مہٕ وَن کٲنٛسہِ۔ مگر أمۍ دِژ یِمن گۄڈَے دھمکی۔ والله لأكيدن نہ، واللہ نہٕ، تاللہ چھُ۔ تالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ ہو، نا سمجھو، بہٕ کرو یِمن تُہنٛدٮ۪ن معبوٗدن کانٛہہ نتہٕ کانٛہہ وٲرۍدات۔ ہتا ژےٚ کیٛاہ چھُے وَنُن؟ یہِ کیٛاہ چھُ توحیٖد؟ لۄکُٹ بچہِ، مول تہِ پٮ۪ٹھٕ زیُٹھ، فوج، سیاست۔ نہ، اگر وۄنۍ ژےٚ یِم پھٕٹراونہِ چھِ، مگر اعلان مہٕ کر۔ بوز حض یا رسول اللہ ابراہیم، أمۍ حض کوٚر مےٚ اعلان، مےٚ چھِ پھٕٹراوٕنۍ یِم۔ اگر یہِ بیٛاکھ پھٕٹراوِ، کھسہِ ہے کٔمِس؟ بیٚیہِ ووٚن قسم۔ وتالله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ یِمن کرو کانٛہہ نتہٕ کانٛہہ وٲرۍدات۔ یہِ وَنو نہٕ بہٕ پھٕٹراوو، یہِ چھُنہٕ قرآن۔ کانٛہہ نتہٕ کانٛہہ وٲرۍدات کرو، مگر یہِ وَنو نہٕ کیٛاہ وٲرۍدات کرو۔ چلو، مےٚ چھِ کَتھ وَنٕنۍ، مےٚ چھِ اَمہِ پَتہٕ وَنُن بیٛاکھ نظر، پَتہٕ کَرو۔ بہٕ چھُس تُہٕنٛدِ موٗجوٗب، تُہۍ ما تھٔکِو۔ تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ وۄنۍ، یہِ قرآن کِتھ پٲٹھۍ گژھِ سَمجھُن۔ کۄس چیٖز گٔے بہادُری ہِنٛدۍ؟ توحیٖدس برکت۔ گۄڈٕنیتھٕے ووٚنُکھ، ییٚلہِ نہٕ تِمن جوابٕے درٛاو، گوٚو بِدعتس چھُنہٕ جواب آسان۔ ییٚلہِ ژےٚ کانٛہہ وَنی کیٛاہ، ہے بٕڈِ پرٛٲنۍ آے یی کران، ہتا یہِ حض چھُ کرتام ووٚنمُت ابراہیمس پنُن قومن۔ دوٚیِم گوٚو، أمِس اوس یہِ کرٕنۍ، کٔمِس ٲسۍ یِم پتٕرۍ پھٕٹراوٕنۍ، أمۍ کوٚر گۄڈٕ اعلان۔ یہِ چھُ توحیٖدٕچ برکت۔ یہِ چھِ توحیٖدٕچ دولت۔ چلو وۄنۍ ٹھیٖک چھُ، پھٕٹرٲوِن۔ ترٛیٚیِم چیٖز چھُ، یُس توحیٖد خٲطرٕ وۄتھِ، أمِس کرِ اللہ تعالیٰ حفاظت۔ مےٚ کٔژ مسلہٕ ؤنۍ؟ اکھ بنی جُرت مند، بیٚیہِ بنی یہِ لالچہِ نِش پاک، بیٚیہِ کیٛاہ بنہِ؟ أمِس کرِ اللہ تعالیٰ۔ یِمنٕے ترٛٮ۪ن نۄقطن پٮ۪ٹھ کرٕ بہٕ تۄہہِ سۭتۍ کتھ، پتہٕ نیرو۔ ییٚلہِ یِمو وُچھ، یِمو دوٚپ، ہے، أنِوُن یہِ ابراہیم، یہِ حظ زالون أسۍ زِندَے، نعوذ باللہ من غضب اللہ۔ یِمو اوٚن زیُن۔ گوٚو، أکِس توحیٖد ونن وٲلِس سۭتۍ چھُ روزُن، أمِس آسنو پتہٕ پتے جیل، کوٚت تام، ہُپٲرۍ یپٲرۍ، سیوٚد وَن کتھ۔ یِمو زول نعرہ، ابراہیمس ووٚن، وَل سا، آ سا یتھ منٛز۔ مےٚ کیٛاہ کوٚر؟ یِمن معبوٗدن کیٛاہ کوٚرُتھ سانٮ۪ن؟ دوٚپُس، وٕچھِو میون خۄدا۔ یِمو زول نار، ہے، یہِ نار حظ بنیو جہنم۔ مگر بہٕ پرٛژھو تۄہہِ، اگر اللہ تعالیٰ ہس یہِ نار آسہِ ہے ژھٮ۪تہٕ کَوُن، سُہ ترٛاوِ ہے روٗد، نار گژھِ ہے نا ژھٮ۪تہٕ؟ لُکھ وَنان، ہے، روٗد چھُ پٮ۪وُنُے، نار گوٚو ژھٮ۪تہٕ، بیٚیہِ زالو۔ یِمن ترِ ہے فِکرِ ابراہیم کیٛاہ گوٚو؟ تی حظ؟ وٕچھ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ توحیٖد وٲلِس مدد کران۔ اگر اللہ تعالیٰ رُدٕ راٹھ ترٛاوِ ہے، نار گژھِ ہے، دَپان، ہتا یارٕ، یہِ کُس پٲغمبر؟ نہ، روٗد چھُ پٮ۪وان، یہِ گوٚو ژھٮ۪تہٕ۔ اللہ تعالیٰ ہن ترٛوو نہٕ روٗد تہِ۔ اللہ تعالیٰ تُلہِ ہے واو، یِم مٔنٛڈۍ گژھن سٲری ؤڑِتھ۔ دَپان، ہے یارٕ، واو آو، مٔنٛڈۍ گٔے ؤڑِتھ۔ مگر اللہ تعالیٰ ووٚننکھ، بہٕ تھاوٕ نار وۄزلُے، مگر جوش شیٖنس۔ یِہوٚے گوٚو معجزٕ۔ أمِس سۭتۍ ترِ تۄہہِ فِکرِ، بہٕ کِتھ پٲٹھۍ چھُس توحیٖد والٮ۪ن۔ یِم ٲسۍ اَتھ نارس أنٛدۍ۔ ابراہیم چھُ بِہِتھ تٔکیَس سۭتۍ ڈۄکھا دِتھ۔ نار چھُ أنٛدۍ، یِم چھِ دَپان، ہے، یہِ کیٛاہ اوس تاوان؟ دوٚپُس، یا ابراہیم، ژےٚ کٔرٕتھ میانہِ خٲطرٕ دِلبٔری، ژٕ درٛاکھ میانہِ خٲطرٕ نِڈر۔ یہِ نار کیٛاہ گوٚو؟ اَتھ پٮ۪ٹھ چھِ میٲنۍ حکوٗمت۔ اَتھ چھُ آسان کانٛہہ لیٖڈر، ہے، نٲلۍ شیر تہٕ سڑک شیر تہٕ سکوٗل کھول تہٕ ہسپتال مٕژراو تہٕ، مگر نارس تَگہِ زِ جوش کڑُن۔ یہِ گٔے ہُمِس حُکمرانس، ییٚمِس حُکمرانس، یِم گٔے نالہِ حُکمران، ہیٚرِم گوٚو۔ نہ حظ، ابراہیم، بہٕ ہاوٕ یِمن تیُتھ جٹہٕ، یِمن ترِ نہٕ فِکری۔ نہ حظ، کیٛاہ حظ کرکھ؟ نہ، بہٕ تھاوٕ نار نارٕے، جوش ژھٕنس کٔڑِتھ۔ ہے، نار حظ دَزان، اَتھ نہٕ تَژر کِہیٖنۍ۔ اگر اللہ تعالیٰ روٗد ترٛاوِ ہے، یِہِنٛدِ خٲطرٕ ٲسا نصیحت؟ واو تُلہِ ہے، نصیحت ٲسا؟ نصیحت کَتہِ ٲس؟ نار وٕچھان، مگر جوش نہٕ کِہیٖنۍ۔ یِہوٚے گوٚو واحد القہار۔ أمِس خۄدایَس چھِ أسۍ عبادت کران۔ أمِس خۄدایَس چھِ أسۍ، أمۍ سُنٛدُے توحیٖد چھِ أسۍ، یِتھَے پٲٹھۍ چھُ اَسہِ مدد کران۔ مگر کَتھ ؤنۍزیو بہتریٖن تام۔ گٔے یوٚتامَتھ زٕ۔ جُرت مندی تہِ بیٚیہِ أمِس مدد کٔمِس؟ یُس توحیٖدس پٮ۪ٹھ۔ وۄنۍ وٕچھِو لالٕچ۔ یہِ چھِ ٲخری مثال، لُبہِ لُباب وَنو بہٕ تۄہہِ۔ 35 ؤری گٔے مےٚ واز پَران۔ لۄکُٹ اوسُس بہٕ تَمہِ ساتہٕ۔ ریش تہِ اوس کرٛہُن، ہُہ تہِ اوس، یہِ تہِ اوس، ٲسۍ کالہٕ پگاہ۔ پَتہٕ چھُ بٕجِر یِوٲنی، مگر ایٖمان گژھِ نہٕ بُڈُن، ایٖمان گژھِ۔ دٔپِو رۄبا، اگر أسۍ بُڈو، سون ایٖمان تھٲیزِ جوان۔ وۄنۍ وَنو بہٕ تۄہہِ، لالٕچ آسہِ نہٕ توحیٖد وٲلِس۔ یِتھَے پٲٹھۍ گژھِ قرآن سمجھُن۔ یہِ چھِ ٲخری مثال، پَتہٕ چھِ أسۍ پنٛنٮ۪ن پنٛنٮ۪ن گَرَن نیرُن۔ یِہوٚے سورہ مریم چھُ، سورہ قصص چھُ، سورہ نمل چھُ، سورہ طٰہٰ چھُ۔ حضرت موسیٰ علیہ السلام رۄبن، اذهب إلى فرعون إنه طغى۔ اے فرعون، موسیٰ، روز سا تیار۔ ژےٚ چھُے فرعونس تختہٕ اُلٹاوُن۔ مگر وٕچھِو توحیٖدٕچ برکت کیٛاہ چھِ۔ موسیٰ علیہ السلام چھُنہٕ أمِس یورٕ وَنان، رۄبا، بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ یہِ کیٛاہ گوٚو بروسہٕ؟ یِم گٔے توحیٖدٕکۍ پوش۔ یہِ کَمِچ برکت چھِ أمِس؟ اگر أمِس 10 خۄداے دِلس منٛز آسن، تٔمِس حض چھُ، بہٕ کَتہِ حض پوشے تٔمِس؟ اذهب إلى فرعون إنه طغى۔ فوراً گژھ اے موسیٰ، تختہٕ اُلٹاو فرعونس۔ یورٕ چھَس یہِ وٕچھان۔ یہِ چھَس نہٕ وَنان، بہٕ کیٛاہ حض کَرٕ کُنہِ۔ تٔمِس چھُ فوج کرورن منٛز، لچھن منٛز، دولت، ہتھیار، تمام خزانہٕ۔ بہٕ کیٛاہ کَرٕ کُنُے زوٚن؟ یورٕ چھُس وَنان یہِ۔ رب اشرح لي صدري۔ بہٕ کَرٕ یہِ کٲم، مگر مےٚ گٔژھ نہٕ ژکھ کھسٕنۍ، اگر مےٚ چٲنِس پٮ۪ٹھ کانٛہہ لیکھ کَرِ۔ کیٛاہ گوٚو دعا؟ رب اشرح لي صدري، رۄبا یہِ سیٖنہٕ کھول۔ لیکھٕ پٮ۪نم، بد اعتقٲدۍ وَننم، ہُہ وَننم، مےٚ گٔژھ نہٕ ژکھ کھسٕنۍ، تیٚلہِ گژھِ مےٚ نۄقصان۔ رب اشرح لي صدري۔ یہِ سیٖنہٕ کھول۔ بیٚیہِ ووٚنُس، ويسر لي أمري۔ کٲم گٔے میٛٲنۍ، مگر ژٕ کَرُم آسان۔ یہِ کۄس کَتھ چھِ؟ فرعونس تختہٕ اُلٹاوُن۔ اَکی کِتھِ سۭتۍ نِمَتھ پُٹنٲوِتھ، بیٚیہِ کُنُے زوٚن۔ اگر ژٕ آسہٕ، تۄہہِ چھُوا واز تران فِکرِ؟ درٛاو حضرت موسیٰ، دوٚپنَس، مےٚ دِ حض کینٛہہ معجزہ وعجزہ۔ دوٚپُس، ہسا یہِ گٔیی لوٗر، یہِ ٲسۍ زِ ترٛاوان پتھر، اَتھ بنی سۄرُپھ۔ گوٚو حضرت موسیٰ، فرعون اوس سۄنہٕ سٕنٛدۍ کٔرۍ لٲگِتھ، تختس پٮ۪ٹھ بِہِتھ، سۄنہٕ سُنٛد تاج، نوکر چاکر قٲلیٖنہٕ نِتھ۔ ہٹ۔ یُتھُے موسیٰ علیہ السلام ژاو، زِ یہِ کُس جنٛدٕ موٚتو ژاو؟ یہِ تہِ چھُ قرآن۔ دَپان، بہٕ چھُس پٲغمبر، بیٚیہِ آمُت یہِ ہتہٕ بہہ ہٮ۪تھ اَتھس کٮ۪تھ۔ چھُ قرآن۔ بہٕ وَنہٕ کِتھ پٲٹھۍ۔ یہِ چھُ وَنان، بہٕ چھُس پٲغمبر، أمِس چھُنہٕ پَلوٕے۔ گوٚو، أمِس چھِ آسان غلط فہمی، مُخٲلفس۔ اگر کٲنٛسہِ پَلو آسن پرٛٲنۍ، یہِ چھُ بے دیٖن۔ یہِ نہ چھُنہٕ خۄدایَس سۭتۍ، تیٚلہِ آسہِ أمِس برکت۔ یا چھُ بد اعتقٲدۍ۔ نہ سا موسیٰ، اے فرعون، بہٕ چھُس پیغمبر۔ نہ، اہن حض، چلو، ژٕ چھُکھ پیغمبر، مگر کانٛہہ ثبوٗت ہاو۔ أمۍ ترٛوو آسہٕ پتھر، اتھ بنیو سۄرُپھ۔ یہِ چھُو تۄہہِ بوٗزمُت، مگر بہٕ وَنو کتھ۔ دوٚپُس، او، یہِ کۄس حض کتھا چھےٚ؟ لورِ چھُ بنان سۄرُپھ، یہِ چھُ اَسہِ تہِ تگان۔ یہِ اَمہِ سۭتۍ کتہِ باسیو ژٕ چھُکھ پٲغمبر؟ وَلہٕ میانٮ۪ن جادوٗگرن سۭتۍ کر مُقابلہٕ، تِم تہِ ہاونَے لورِ بنُن سۄرُپھ۔ حضرت موسیٰ ژےٚ پیٚیہِ فِکرِ، وۄنۍ کیٛاہ کرو؟ رۄبن فرموونس، ہتا میانہِ پٲغمبرا، انسانٕے چھُکھا؟ وٕچھ مےٚ کیٛاہ چھُ تگان۔ تٔمِس رۄبس لٔگۍ انسان ہٕنٛدۍ چشمن ہُنٛد گاش، کِتھ پٲٹھۍ چھُ پننِس دیٖنس سُہ مدد کران۔ بیٚیہِ أکسٕے حضرت موسیٰ ہس۔ گوٚو یہِ اَمیُک جادوٗگر۔ یہِ چھُ وۄنۍ ٲخری نصیحت۔ جادوٗگر آے جنڈٕ کُنڈٕ ہٮ۪تھ، زندہ باد فرعون جی، جے فرعون۔ آیہِ جلوٗس کٔڑِتھ۔ وۄنۍ چھِ مگر یِمن چھَنہٕ پتہ اَسہِ کَتھ تاونَس چھُ لَگُن۔ یِمن چھِ پتہ اَسہِ چھِ کھیل ہاوٕنۍ، رزم بناوٕنۍ، مگر یِمن چھَنہٕ پتہ اَسہِ آسہِ أکِس پٲغمبرس لَگُن بُتھِ۔ یہِ چھَنہٕ یِمن پتہ۔ یِمو دوٚپ فرعونس، ییٚلہِ یِم آیہِ جنڈٕ کُنڈٕ ہٮ۪تھ، جلوٗس کٔڑِتھ، مگر ہنٛگتہٕ منٛگہٕ کٔر فرعونس دہشت۔ گوٚو توحیٖد وٲلۍ سُنٛد دہشت چھُ گۄڈے پٮ۪وان کٔمِس؟ ییٚمِس نہٕ توحیٖد آسہِ فِکرِ توٚرمُت۔ ہنٛگتہٕ منٛگہٕ پیوٚو فرعونس دہشت۔ ییٖژ حکوٗمت ٲسِتھ۔ تُہۍ ؤنِو مولوی صٲب کِتھ پٲٹھۍ پیوٚس دہشت؟ یِمن بٲزۍ گرن چھُ پتہ، اَسہِ چھُ تماشہٕ ہاوُن۔ یہِ ؤنِس، یِم گٔے فرعونس أنٛدۍ۔ أَإِنَّ لَنَا لَأَجْرًا إِن كُنَّا نَحْنُ الْغَالِبِينَ۔ بادشاہ سلامت، کینٛہہ میلہِ اَسہِ اگر اَسہِ زیوٗنُے؟ یِمو کیٛاہ چُکوو؟ کیٛاہ چُکوو؟ یہِ چھُ پتہ، اَسہِ چھُ کھیل تماشہٕ ہاوُن۔ مگر اورٕ چھُ فرعون یِمن جواب دِوان، تَتھ یہِ چھُ بوزُن لایق۔ فرعون وَنیکھ، تۄہہِ گوٚو 100 لَچھ رۄپیہِ۔ یہِ گژھِ نا خۄش؟ ہسا 10-10 لچھ رۄپیہِ، تٔمِس گژھِ ہے کینٛہہ۔ مگر أمِس چھُ دہشت پیوٚمُت حضرت موسیٰ سُنٛد یُتھ، یہِ چھُ غٲبٲتی مومنس دہشت آسان پٮ۪وان بیٚیِس۔ أمۍ ووٚن یِمن گٲسۍ گرن، دوٚپنکھ، یِمو ووٚنُس، أَإِنَّ لَنَا لَأَجْرًا إِن كُنَّا نَحْنُ الْغَالِبِينَ۔ بادشاہ سلامت، اَسہِ گژھِ آسُن مال، اگر اَسہِ زیوٗنُے، 10-10 لچھ رۄپیہِ دِیہِ ہے۔ مگر یِمو ووٚنُس، إِنَّكُمْ لَمِنَ الْمُقَرَّبِينَ۔ ہیا وٕژھ واکڑا، تُہۍ ہا بناوو منسٹر۔ مقرب گوٚو نا منسٹر۔ ہتا فرعونا، بٲژ گرن کتہِ بناوکھ ژٕ منسٹر؟ یوٗت چھُیا ژےٚ دہشت؟ یہِ گوٚو توحیٖدس سۭتۍ۔ پتہٕ ییٚلہِ حضرت موسیٰ ہن لگٲو یہِ کُنُے سہلاب، یُتھُے أمۍ ترٛٲو یہِ، یِم رزٕ پزٕ لورِ وورِ گٔے ؤڑِتھ سارے۔ فرعونس گوٚو تاونس، أمِس گوٚو، لُکن گوٚو شک، یو یارٕ، یتھ کیٛاہ دٔلیٖل گٔے؟ یہِ ہا چھُ موسیٰ پٔزۍ پٲٹھۍ پیغمبر، یِم رزٕ پزٕ کوٚت گٔے؟ ییٚمِس سۄرُپھ اوس، تتھ بنے واپس رز۔ سُہ کران ہُہ، ہُہ، اتھ چھُنہٕ سۄرپھٕے بنان۔ لوٗرِ کران ہُہ۔ حضرت موسیٰ چھُ وٕچھان، رۄبن وٕچھ ژٕ میٲنۍ رنٛگ، ٹوٹھ چھِ، حقس چھُ مدد کرُن، مگر مےٚ چھِ تگان کِتھ پٲٹھۍ کرٕ بہٕ۔ امہِ پتہٕ چھِ تۄہہِ پتہ، ییٚلہِ کانٛہہ حُکُمران چھُنہ آسان، أمِس چھُ کران کانٛہہ مُخٲلِف، حُکُمران چھُ أمِس دِوان دھمکی، ہے بہٕ برتھ جیل، چھُنہ؟ یہِ حض ووٚتھ فرعون تھوٚد، دوٚپُن، ہے، بٲژ گرو۔ یہِ ووٚتھ تھوٚد، أمِس چھُ پنُن پارلِمنٹ، شورا، یِمن گوٚو شک۔ دوٚپُکھ، إِنَّهُ لَكَبِيرُكُمُ الَّذِي عَلَّمَكُمُ السِّحْرَ۔ ہے بابا، یہِ ہسا چھُ موسیٰ یِہُنٛد اُستاد، یِمو کٔر سٲزِش، مےٚ کھٮ۪ن کُرسی۔ یہِ چھُ قرآن۔ ہتا ژےٚ کتھ کُرسی ہٕنٛز فِکر لٔجی ژےٚ؟ نہ، سیاست دان سُنٛد بیان وٕچھ کیٛاہ چھُ۔ ہے بابا، إِنَّهُ لَكَبِيرُكُمْ، موسیٰ چھُ یِمن لیڈر۔ ہتا ژےٚ أنۍتَکھ یِم بٲژ گر۔ یِمو ہسا کٔروٕ سٲزِش، یِم ژھٕنو مےٚ کُرسی کھٮ۪تھ۔ یِتھے پٲٹھۍ چھُ قرآن۔ یِتھے پٲٹھۍ گژھِ قرآن پرُن۔ تُہنٛدِس بیانس منٛز یی جادو۔ 3 گٲنٛٹن باسیو تۄہہِ اوٚڑُے گٲنٛٹہٕ۔ امہِ پتہٕ ووٚتھ یہِ تھوٚد، أمِس چھُ طاقت۔ لَأُصَلِّبَنَّكُمْ۔ اے بٲژ گرو، تۄہہِ چھُوا پتہ تۄہہِ کٔمِس سۭتۍ گٔیوٕ کٲم؟ پھٲسۍ دِمو، پتہٕ ترٛاوو کُلٮ۪ن ترٛۄڈِ۔ نرِ زنٛگہٕ ژٹو، پتہٕ ترٛاوو کُلٮ۪ن ترٛۄڈِ۔ یِم بٲژ گرس چھِ، یہِ چھُ قرآن۔ بہٕ پرہو سُہ آیت تِم سارے، مگر یتھ گژھِ نا ٹایم پتہٕ۔ بہٕ چھُسو ونان تۄہہِ وۄنۍ ژھوٚٹ ژھوٚٹ۔ فرعون ووٚتھ طاقتور، ہے، نرِ زنٛگہٕ، یِہوٚے چھُ قرآن۔ نرِ زنٛگہٕ ژٹو، پتہٕ ترٛاوو کُلٮ۪ن ترٛۄڈِ۔ یِم جادوگر اکہِ گٲنٛٹہٕ برونٛٹھ ٲسۍ ونان، اسہِ میلیا؟ یِمے جادوگر چھِ أمِس ونان، اقض ما أنت قاض۔ او غدارا، گژھو یہِ خۄش کٔری تہِ کر۔ ژٕ کیٛاہ کرکھ؟ بوٚڑ بوٚڑ یہِ مارکھ، ولہٕ مار۔ یہِ کم چھِ ونان؟ یِم کیٛاہ ٲسۍ اکھ برونٛٹھ ونان؟ أتھۍ چھِ ونان توحید۔ ربنا تقبل منا إنك أنت، وآخر دعوانا أن الحمد لله رب العالمين۔